Mari mond dor dan mio nazni dil karo sarvara sarve ravana sarvandai dwan pad sarvara sarve ravana sarvandai dwan dil tashil ja no jigar te dil tashil ja no jigar kar qabul nazran mio nazin taj taj dil karara dil karot shabi hijra tapi ashikan dard sozan zolnas shabi hijra tapi ashikan dard sozan zolna nar phor kar sal ko ta nar phor sal ko char kar jana anmyo nazni dil karo kar kham tam chashim lo sam natwan sugub me ba aga kar kham tam chashim lo sam natwan sugub me ba roy zar jo moy chot go hum roy zar moy chot dravunon an man myo naz khara gam gusara dard la dil bara gam khara gam gusara dard la dil bara wo ke phera zav nahi kya ha hawa ki phera zav nahi hal chui ayan myo naz dil karo dil karo akan yu garam yem ko betan yu kerke mas ko dil karo chuk moza mil ham muda sir wal kalam yasin cho chuk moza mil ham muda sir wal kalam ya
یاسین نعت لکھی کیا چانی مشیت نبی نعت لکھی چھوئی مدار اللهم ارحم حالنا وارحم عيالنا اللهم اغفر لنا ولوالدينا اللهم اغفر لنا ولوالدينا ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم پروردگار عالمین سانی حاضری قبول پروردگار عالمین یم شب کس رحمت اس میں دوا یم کن برکاتن کرم میں دوا یم کن فیوزاتن کرم میں دوا مولای کریم سانین گنہن کر مغفرت سانین غلطیان دی از معافی سانین عیبن کر پرد پوشی یس حاجت تسکر روا یس حاجت تسکر روا یمو ونمو تین حاجات روا یم یوت آم تین حاجات روا سانی مجلس کر قبول سانی محفل کر قبول اصل مختل نیز با ایمان یہ پر اندر زبان لا الہ صلی اللہ علیہ وسلم معزز و محترم امام صاحب مسجد شریف حاضر محترم غلام قادر صاحب زیوکار حاضرین ناظرین بزرگان دین و ملت نوجوانان اسلام علاقے برنکو کرنا کن زی شعور باشندن سانی طرف مائی بروت السلام علیکم ورحمت اللہ وبرکاتہ جزاکم اللہ و احسن الجزا سٹھا شکر و تعریف اللہ تعالیٰ سنی ذات اقدس یم گوڑا توفیق کو رتا اس ترین گرک آرام یل تو پنس گھرس من دن جائے تم پہ درود و سلام نبی اکرم صلی اللہ علیہ وسلم یمن پہ آیت درود یت ریتس من نازل سپز لچ بد درود و سلام بنین یم جماعت کی طرف برزات محمد الرسول اللہ آز چوئس یت علاقس من باد مغرب گوڈن خطاب ممکن نصب رات گوڈنک لٹ یت علاقس من چیر پروگرام دتمت تو مگر بہرحال نصیبس اس یہ کہ یہ سپود نصیبس یت بابرکت رات یت عرف عامس من لیلت البراءہ نجات رات ون اللہ تعالیٰ سے پن بند ٹھٹ یہ پوز نہ اگر تھی ثب کرو یا کھس میانہ اندر نت کھسو تہ بہ پر تو تھی پھسو اس تی دیو مے جواب خدایس چھا بند ٹھٹ تھد پامت ونیو سری چھسنا تمس پن بند سٹھا اور اللہ تعالیٰ چھن یہ پسند کہ میون کانہ تہ بند کیا اچ جہنم کس نارس اللہ تعالیٰ چھن یہ پسند سو کیا زال کانس بندس جہنم کس نارس خدایس چھن یہ پسند سو کیا دیہا کانس بندس سزا نا مگر انسانی چھ یوت یہ چھ بسا اوقات بدی کران غلطی کران اور پن پان ات جہنمس مستحق بناوا سزہس مستحق ویل امس انسانس امس بندس غلطی گئی رب چھ دپان چوسک مے ٹوٹ مرحبا چوسک مے چہ پزی نی کرن خدایا وے دوں ما کیا وانے منا ربا تو اتما
دوپن مے چھ پائی چھک پن پان تیوت گنہگار کران ساسک جہنمس وین تھو مے یورے چانی خاطر کی سرباب بنائت کی چھک کمزور ابا کیا دوپن مے تھو مے راتن مز اخ راتا تھو مس ناو شب برات تو تک امی دہ دیو ام کی برکت ب پتن گنہن کرے ما مولا جی کیا دوپن چہ زن چھسے نہ بہ ٹوٹ مگر بلا مے چھ قدرت در مے چھ تو سٹھا زیادہ ٹوٹ چہ زن چھین میون محبت مگر مے چھ بڑھ چون محبت مے چھ بڑھ چون لول اوے کر مے یم رات ساتا گہے شب بہرات گہے شب قدر گہے ماہ رمضان خویت ربا مقصد کیا دپن پنن نو کی چاہن مغفرت ترہن پارن من یل وچھو ربن ون قرانس من یہ کی یم گناہ کر سو چھ ظالم حالانکہ سو چھ ظالم رب چھن وننی یم گناہ کر نا دپن وما لم یتب فاولائک هم الظالمون گناہ یم کر سسن بگردان ظالم ربا تیل تم گناہ کرن پت یم نے میں معافی مجھ کے سوئی چھو ظالم ربا کیا چھو گرز چون دپن صلاح ہائے ہائے تھائی کریو سبحان اللہ بلند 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 آواز سن کریو سبحان اللہ ربا غرض کیا چون دپن صلاح سہ کر مے ست صلاح ربا وین دپن مے جسم 15 شعبان چرات ژٕ روز میانہ بارگاہ مز دپن میانہ خدایا چاہے وننچ ٹٲر پتمین گۄنہن آسہِ گٔمٕژ مند وۄنۍ کۭتیاہ چھِ أسۍ خۄش قٕسمت یِمن تمی ربن یہِ توفیٖق عطا أسۍ کٔرِن گرو منٛز نیبر ربا ژٕ کیازِ ٲسۍ گرو منٛز کڑان نیبر دوٚپُن تۄہہِ نہ کڑو نہٕ بہٕ تُہنٛدیو گرو منٛز نیبر بدل کُنہِ خٲطرٕ کینٛہہ ربا تیٚلہِ دوٚپُن آز چھُ مےٚ شوق تۄہہِ دِمہٕ ہا بہٕ پنٕنِس گرس منٛز جاے سبحان اللہ سبحان اللہ قرآنِ مجیٖدس اندر چھُ اللہ تعالیٰ ییٚمہِ رٲژ سٕنٛز فضیٖلتُک بیان کران سورہ دُکھانس منٛز رۄب بیان کران دپان حامیم ول کتاب المبین قسم چھُم ییٚمہِ واضح کِتابہِ ہُنٛد انا انزلناہ فی لیلت مبارکہ اسہِ کوٚر یہِ قرآن نٲزِل أکِس بابرکت رٲژ اندر انا کُنا منظریٖن أسی چھِ کھوژناون وٲلۍ پتہٕ ووٚن ربن فی ہا یوٗف رقو کُلو امرِن حکیٖم امے رٲژ چھُ اللہ تعالیٰ تمام حکمت چہِ کامہِ بٲگراوان فٲصلہٕ سپدان مگر یہِ کۄس راتھ چھِ اتھ پٮ۪ٹھ چھُ عٲلمن اختلاف تُہۍ چھُوا بیدار بعض چھِ دپان یہِ راتھ چھِ شبِ قدر بعض علما چھِ دپان یہِ راتھ چھِ شبِ برات یِم لُکھ شبِ قدر چھِ ونان تِمن نزدیٖک چھُ قۄران امے دۄہ نٲزِل گوٚمُت مگر یِمو لوٗکو اتھ شبِ برات قرار دِژ تِمو دِژ بڑٕ معتبر دٔلیٖل اکھ دوٚپُکھ یہِ چھِ شبِ برات امہِ موٗجوٗب ربن ہسا ووٚن مےٚ کوٚر قۄران نٲزِل مگر یہِ ووٚن نہٕ تٔمۍ ربن چھُ قۄرانہِ مجیٖد کوٚرمُت لوہہِ محفوٗظ پٮ۪ٹھ اول آسمانس تام نٲزِل تمہِ پتہٕ کوٚرُن اول آسمان پٮ۪ٹھ دُنیاہس کُن نٲزِل ییٚمہِ دۄہ لوہہِ محفوٗظ پٮ۪ٹھ اول آسمانس تام نٲزِل کٔرٕن تمہِ دۄہ ٲس شبِ برات لولہٕ کٔرِو سُہ تمہِ دۄہ ٲس ییٚمہِ دۄہ اللہ تبارک و تعالیٰ ہن یہِ قۄرانہِ مجیٖد کوٚر اول آسمان پٮ۪ٹھ دُنیاہس منٛز نٲزِل تمے دۄہ ٲس شبِ گٔے نہ کَتھ کٔلیر دۄشوٕنی کَتھن لوٚگ واٹھ ییٚلہِ وۄنۍ عٲلمن زٕ رایہِ آسان امیُک مطلب گوٚو اُمتس چھُ دۄشوٕنی راین پٮ۪ٹھ کَرٕنۍ عمل تھدِ کٔرِو سٲری سبحان اللہ شبِ قدر یِم وَنن وٲلۍ چھِ تۄہہِ منٛز چھا شبِ قدرِ کانٛہہ نکار کران گوٚو تَتھ پٮ۪ٹھ چھُو تۄہہِ عمل ٲسۍ اَتہِ روٗد نہ بیاکھ قول اَتہِ کیاہ روٗد سۄ کیاہ چھِ گوٚو وۄنۍ چھِ کَرٕنۍ تَتھ پٮ۪ٹھ عمل تیٚلہِ گژھن دۄشوٕنی قولن پٮ۪ٹھ عمل تیٚلہِ چھُ مُمکِن اَتھ آیتَس پٮ۪ٹھ گژھِ عمل فیا یوٗف رقو کُلو امرِن حکیٖم رۄب دَپان ہر حِکمتٕچ کٲم چھُ اَتھ رٲژ منٛز بٲگراونہٕ یِوان
وۄنۍ چھُ اَتھ کَتھِ آرام سان واش کَڑُن آرام سان. مسلہٕ چھُ کیاہ اور مغفرت تہٕ نجاتٕچ راتھ کِتھ پٲٹھۍ بَنہِ یہِ سانہِ خٲطرٕ؟ وۄنۍ پَرو أسۍ اَکہِ اَکہِ کہِ نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن نظرن اَندر کوتاہ عظیٖم راتھ چھِ شبِ بَرٲژ سٕنٛز راتھ. گۄڈنِچ کَتھ, نبی اکرم صلی اللہ علیہ وسلم فرموک, اذا کان لیلۃ النصف من شعبان, ییٚلہِ واتان آسہِ ماہِ شعبانٕچ پنٛدٲہِم راتھ, مرحبا, ییٚلہِ واتان آسہِ ماہِ شعبانٕچ, فقوموا لیلہا وصوموا نہارہا, راتس ٲسۍزیو روزان ہُشارے, تھدِ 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 صُبحن, راتس ٲسۍزیو کران قیام عبادات, وصوموا نہارہا, دۄہس ٲسۍزیو پتہٕ روزان اَمہِ پتہٕ کیاہ روزِ؟ مسلہٕ چھُ نِہایت واضح بیان کران جِنابِ محمد صلی اللہ تعالیٰ علیہ وسلم. لہذا چھُ یتھ اُمتس لٲزِم کہِ سُہ کرِ یتھ منٛز شبِ دٲری. بوٗزۍ تو وۄنۍ احادیث مبارک, حدیث نمبر اول کنز العمالس منٛز حدیث, مغاشفت القلوبس منٛز حدیث, اتحاف السادۃ المتقینس منٛز حدیث, اَمہِ بغٲر واریاہ محدثین بیٚیہِ تہِ بیان کران. حضرت ابن کردوٗس چھُ پنٕنہِ بابہٕ صٲبس نِش روایت کران, قال قال رسول الله صلى الله عليه وسلم من احيا ليلة العيد وليلة النصف من شعبان, دپن فرمو پان محمد رسول الله صلى الله تعالى عليه وسلم فرمون من احيا ليلة العيد, دپن نبی پاک علیہ السلامن فرمو ییٚمۍ دۄن عیٖدن ہُنٛد شب تھٲے بیدار, یعنی بَجہِ عیٖد ہِنٛدِ عرفُک دۄہ شامن تہِ روٗد بیدار لۄکچہِ عیٖد ہِنٛدِ, نہ اگر نہٕ تُہۍ کَتھ کٔرِو بہٕ کَتہِ پَرٕ تیٚلہِ, لۄکچہِ عیٖد ہِنٛدِ عرفُک دۄہ شامن تہِ روٗد بیدار کٔژ گٔے؟ نبی پاکن فرمو لیلتن نصف من شعبان, بیٚیہِ یُس پنٛدہمہِ شعبان شبِ بَرٲژ دروٗد بیدار. نبی پاکن فرمو لم یموت قلبہُ یوم تموت القلوب, قیامتُک دۄہ ییٚلہِ تمامن ہِنٛدۍ دِل مُردٕ گژھن, یِمن شبن منٛز بیدار روزن والٮ۪ن ہِنٛدِ یو دِل روزن تمہِ دۄہ زِندٕ. یِمو یہِ شب تھوٚو زِندٕ, مرحبا, تِم روزن تمہِ دۄہ تہِ, تِہنٛدۍ دِل روزن زِندٕ یِم اَمہِ دۄہ زِندٕ آسن, یِم اَمہِ دۄہ شب بیدار آسن. عبداللہ بن عباس رضی اللہ تعالیٰ عنہ روایت کرن, ان اللہ یقد العقدیت فی لیلۃ النصف من شعبان ویسلمها الی اربابها فی لیلۃ القدر, عبداللہ بن عباس فرماوان اللہ تبارک و تعالیٰ چھُ تمام فٲصلن دستخط کرن أزکہِ رٲژ, اللہ تبارک و تعالیٰ چھُ تمامن فٲصلن دستخط کران أزکہِ رٲژ, پروردِگار چھُ تمام فٲصلہٕ بناوان أزکہِ رٲژ, چھُ ملٲیکن ڈایری کران سُپر, دپان چھُکھ فیصلہ مےٚ نے کر دیا, ؤرۍ یس روٗزیو تُہۍ یِمنٕے فٲصلن پٮ۪ٹھ عمل کران, مگر کر دستخط, دپ حظ أزۍ, دپ وُنۍ, کٔرِو سٲری سبحان اللہ. نبی پاکن فرمو اَمہِ دۄہ چھُ آسان فٲصلہٕ گژھان, اَوَے چھِ أسۍ منٛگہٕ منٛگہٕ کران, رۄبا وۄنۍ چھُے ژےٚ تَتھ قلم تارنُے, میانہِ کَنہِ ترٲیزیٚس رُتُے, میانہِ کَنہِ ترٲیزیٚس, دَپ مےٚ تہِ گژھِ گۄنہن. عزیٖزو میانیو جوانو, نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو
فرمون یل واتن آس ماہ شعبان چی رات رات سزیو روزن خوشارئی تو دوہ سزیو روزن روز دار پر حضرت ام المومنین عائشہ صدیقہ رضی اللہ تعالی عنہ عرض کرن یا رسول اللہ مے ونیو نا یس سوال جواب یل واتن ماہ شعبان تئی کیا روزن زیادہ روز دار نا سری کر سبحان اللہ یل واتن ماہ شعبان تھی کیا روزن زیادہ روز در دپن عائشو ات رتس مز پروردگار کرن فاصل ات رتس مز پروردگار کرن فاصل کس مرن کس زیون بس دپان یل پروردگار میون فاصل لکھ تم دہ گوس آسن روز در محمد رسول اللہ ہائے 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 یہ ہنگ تو منگے یہ ہنگ تو منگے یہ سوری اس پان کران عملاوان جناب نبی اکرم صلی اللہ تعالی علیہ وسلم میانو عزیزو میانو جوانو اب آئیے تو صحیح رسول اکرم صلی اللہ تعالی علیہ وسلم ان گرواجن ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ روایت کران دبن اک دوہا بنیو کہ رسول اکرم صلی اللہ تعالی علیہ وسلم فرمو دبن مے وچھ نبی کریم سجدس مز کیا وچھم ان عائشہ تقالت کام رسول اللہ صلی اللہ علیہ وسلم من اللیل یصلی فاطال السجود حضرت عائشہ فرماوان نبی تاجدارن پر ایک دو نماز مگر نماز تھی کمی آئی پرن دبن زور سجد کر جناب محمد رسول اللہ حتا زننت انہ قبل دبن تیوت زور کر نبی پاکن سجد مے باسو انتقال پر ملال پر جناب محمد رسول اللہ فلما رأیت ذالک قمت حتا حرکت ابہامت فتحرک فرجات فلما رفع راسہ دبن یلی مے باسو نبی پاک گزرے مے باسو حضور کو انتقال دپن عائشہ بوسس تھو مے لوگ نبی کریم علیہ السلام نٹس کرن اور یور مے دو بوچھا زندہ چھا کن براو اور حرکت جناب محمد رسول اللہ اللہ عائشہ فرماون و فرغ بن صلاتی یل نبی تاجدار نماز مز گئی فارغ فرمو فقال یا عائشہ او یا خمیرہ ازننت ان النبی قد خاص بکا دبن عائشہ چما باشو ہوئی چسد کر ظلم محمد رسول اللہ تی کیا گو ظلم مطلب چھ آزو سے نش رات میں گزارنک وہ کیا اسم مگر میں گزرو نہ ژے نش توئی مسک میں کھورس کیا کران زیر تلاس جواب دیو زیر نبی پاک علیہ السلام یل فرم فقال یا عائشہ او حمیرہ ازننت ان النبی قد خاص بکا قلت لا میں ان مس نا واللہ یا نبی اللہ ولکنی ظننت انک کبت لطول سجودک دبن میان نبی ام موجود جس میں نے چانس پائی مبارک زیر کہ مے دب میں نبی پاک نے میں نش اد آرام اس کرن تو کرو کیا دن زیر دت میں ام موجود مے دب انتقال محکر مدین ایک تاجدار صلی اللہ علیہ وسلم فقال اتدرین ای لیلت ہذہ میں عائشہ پتا چھیا چا از کوس شرا عائشہ معلوم چھیا از کوس شرا فقلت اللہ ورسولہ عالم مے ون من زائن خدا تو خدائی سند رسول تھج تھج کریو سری سبحان اللہ مے ون من زائن خدا تو خدائی سند رسول فقال هذه ليله نصف من شعبان دبن از شی 15 شعبان چ شب برز حضرات اے تھج پت موڑ کریو سری سبحان اللہ آج چھے بندائی میں شعبان چرات آج چھے شب برات چرات محبوب وند بن فیغ پیرو
للمستغفرين وعد چو خداین کرمت معافی منگن والین کر از ضرور پروردگار ما ويرحم المسترحمين يم خدا يس منگن رحم تمن کر پروردگار از حالن پٹ رحم اهل ويؤخر آل الحقد كما خم فرمون البت كين تھاون ول عداوت تھاون ول تمن ترائے رب پنس حالس پیڑ باقی کر تمام مغفرت ذات پاک حضرت اللہ دبوز اس چھ زانت گوانا سٹا شکریم ات کرو نبر اس چھ زانت گوانا مغفرت از بینین خدا بوزین اللہ کسکل تمنا سکے اتھ نبر کر تھ دی اللہ بڑ بڑ کرو یا اللہ وات نہ جن سو آگ بائی تو اس مجی نسنی ان خدا ای بوزین چامان گسین شاہ رسالی کر یا اللہ سانی دجی امت چامان گسین شاہ عرش رحمت وسن خدای بوزین صلی اللہ علیہ توجہ سارنی تھو نظر بہ کیا پر حدیث مبارک امام شعب الایمانس من امام بیحقی روایت کر امام ابن عصا کی روایت کر الترغیب و ترہیبس من امام منذری روایت کر جامع الاحادیث مبارکس من روایت امام الزواجر ابن حجر مکی الزواجر عن اقتراف القبائر کتاب من روایت کر علامہ جلال الدین سیوتی تفسیر الدر منصور اس من روایت کر بنیت الطالبین اس من پیری پیران شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ بیان کر تو میں روایت اس کرا امتچ موج عائشہ ام المومنین عائشہ فرماون دپن بچت ایک دو گری بستر اس من گئی داخل محمد رسول اللہ دپن لباس مبارک کر نبی اکرم صلی اللہ علیہ وسلم نبر نبی کریم لباس کڑ تو حضور گئی مینس بستر مبارک اس من داخل دپن ام المومنین عائشہ صدیقہ کمی ٹائم گو میں وچھ نبی پاک وار وار بستر دلن تھو کمی ٹائم گو مے وچھ نبی تاجدار سسلم وار وار بستر تلن تھو پن میانی بستر من دراو وار وار نبر محمد الرسول اللہ چشم ون میا میان تاجدار چکو تا شان وولو سک دپن عائشہ صدیقہ مے گو دلس من خیال مے دوب اما بیز گر واجنی ہن گر ما چھ گسن محمد الرسول اللہ عائشہ صدیقہ فرماون کام فلبسہما
فاقلتني غيرة شديدة زنمت أنه ياتي بعد سويه باتي فخرجت أتباه فأدركته بالبكي دبنا شايل مگو دلس من خيال أما مدني تاج دار مانگو بدل كنس گرواج ننش بجدرائي سوار وار بجدرائيس وار وار أمي بستر مبارك من نبر سوري سوري دوريس پتاي جناب محمد رسول الله امت کے جوان امت کے بزرگ پنن دل تا ودن خاطر تیار بوز کو چھدرا متمدین تاجدار دبن ام المومنین فادرکتو بالبکی گلین تو کوچن من پکان این گج من دوان دوان یل بواتس میدو بوچھا کود گو میون تاجدار میترو نظر میوچ مزار بکی اسمن خڑا محمد رسول اللہ یستغفر للمومنین والمومنات رب دپن میان خدایو گنہگار مردم تخاتونن کرزم از کی روز گنہن مغفرات مے وچ مزار بکیس پیڑ ودا محمد رسول اللہ مے وچ مزار بکیس پیڑ انت خاطر دائی مغفرت کرن محمد رسول اللہ فقلت بابی و امی انت فی حاجت ربک وانا فی حاجت الدنیا دپن ام المومنین یل من نبی پاکن کن نظر پی مے سج زبانی مذکرک زن تنیرت دمی میانی نبی آو دمی احبانن مول تی بیمو دپن عائشہ می ون مزدورے ودمی احبانن مول تی موی بچا ساڑن پنن دنیا توی چھو ساڑن پنن اکبا حج پام کریو ساری سبحان اللہ عائشہ صدیقہ دبن وای تاجدار کو تاشان وول مے دو پنیا یما گو بدل کنس گھر وای نش مگر میو نبی کمیا چ مغفرت منگن امت کن گنہگار مردن تو گنہگار کھا فرما ون پاس وانا فیہا فان صرفت فدکل تو حجرتی ولی نفس آل دبن ام المومنین یل من نبی آتمن درس من وول بو سست درائیس واپس مرحبا بو سست زبان کھولی سوری بو سست دبن عائشہ یل بو واپس پن گر درائیس شان چم کتن دون سوی بچس دپن مے گسن نظر پین جناب محمد رسول اللہ عائشہ دپن یل بہ گھر وات بچائل بے بستر سندری شان چھ کھسانی تو نبی کریمون واپس تجریب حضور علیہ الصلوۃ والسلام فرمو فقال ما ھذا النفس یا عائشہ نبی پاکن جس میں زیر دپن عائشہ عائشہ محبوبہ کیا خرشا چھ کیا چھئی کھسن شانچ تہ کیا چھو کھسان خر شا حضرت عائشہ دپن مے دوپ بت کیا ون پھکول تو بیا بی و امی اتائی تنی فودا تو الی ان کی سو بائی کا دپن میان تاجدار ون مے پن مول تو موج مول کو سس ابو بکر صدیق ون مے پنن مول تو موج تیل پلو کڑو تو آرام کرو پدرائی و بے پلو لائیو تو مے گو شک تو ایما گئیو بدل کنسی گروائی ننش تبن نبی تائی دارن یل بوز فرموناس ان کنتی ان تک ان کنتی تکافینا این یہی فاللہ علیکی و رسولہ آئیشو سما گیا وی گمان سما گیا وی گمان سسد کور ظلم خدایان تو خدای سن رسول کدیو دان
اگر نبی پاک پنہ خاندار وقت دین کی یہ گو ظلم نبی گوس دپ ما باسو مے کور چس نز تھت ون نہ اجن ات پہ مگر فرمونس کیا چا باسو چس کور ظلم خدا مے دوپ میان نبی آرام کرن تہ بسترس من وسن تہ یہ کیا گو چما باسو ظلم کور خدائن تو خدائے سند رسولن دپن نبی سند ظلم گو خدائے سند ظلم نبی سند عدل گو خدائے سند عدل نبی سند اطاعت گئی خدائے سند اطاعت نبی سند نافرمانی گئی خدائے سند نافرمانی تیل دیتو مے ونن تیل گئی نا نبی سنز نظر کرم خدائے سنز نظر کرم دبن عائشہ سما باسو ظلم کور خدائن تو خدائے سن رسولن بوز بکیاز راز دبن بل اتانی جبرائیل علیہ السلام فقال هذه ليلة نصف من شعبان فرمونو یل بچن بستر اسما چاست نازلی گو جبریل امین نا سوری کریو سبحان اللہ یل بستر مبارکس من دوکل گوس نازل گو جبریل امین فرمونم میان محبوب آز چھئی پندہی می شابان چی شب برز حضرات ژکمن کم دنیا نفر چھ آپ نے جب کوئی حدیث پڑھا نہیں ہو دن دنگ دار بدت فرمون المؤمنین آز چھ پندہمی شعبان رات یہ ون مے جبریل امین محبوب وائن دپن فقال هذه ليلة نصف من شعبان ولله فيها اتقاء من النار تم ون میان نبی تھود وت معلوم چھ اد کس رات شب بروز رات جبریل وائن دوپنس از کی رات چھ پروردگار کرن پنن بندن آزاد از ناری جہنم از کی رات چھ پروردگار کرن پنن بندن کم نش سری ونو از ناری اچھا دبن وللہ فیا اتقا من النار بعدد شعور غنم قلب اس پرو ترجم پت گڈ کر بو تے سوال ساو چھو تو وشم نہ لایت مونی تھت پامز اگر تہ مز بہ کان ساو دمن دپس یمی دی موی وال گنزرائیت ہے گنزرائیت اگر گام تہ کرون جمع یہ گنزرا اتس عربس مز قبیل اخ بنو کلب یہ تم ثوج آس تیچہ اس نوج فرمون عائشہ جبریلن ونم بنو کلبس یہ ثوج چھنا تم ثوجن یہ موی وال تیتہن گنہگارن چھ رب کرن آزاد از ناری جہنم مطلب چھن تمن موین گرن تو شمار نہ تمن موین گرند تو شمار نہ از گنہگار آزاد گسن والین گرند تو بی شمار تیتہ از گسن آزاد از ناری اچھا یا رسول اللہ صلی اللہ علیہ وسلم فرمون ولا لا ينظر الله ينظر الله فيها الى مشرك ولا الى مشاهن مگر کینچن گنہگارن چھن از کی روز تہ گسن گنہن یہ تھو کت خاص یا کمن کمن گس اگر تم مغفرت گس پتہ کیا کرن تیل تلا سری کرو سبحان اللہ مولا کما دپن یہ مشرق آسن سکھ بٹ ہین غیر مسلم آسن مذہبی اسلام مانن فرمون تمن چن از کی رات مغفرت ولا الى مدمن کمرن ولا مشاہن
فرمون یم دلس مند کنس انسان سند آسن تھاون عداوت تمن تہ گشن ازکی روز گنہن مغفرت گے ترز نظر دماغ اس تہ ما کنس عداوت اس تہ ما کنس نفرت تھاون کس گئی فرمون ولا کات رحم یس کنس سج رشت ٹٹن وول آس رشت دارن سج رشت ٹٹن وول آس تس تہ میل ازکی روز گنہن مغفرات اس دماغ نظر اس تہ ما کنس دل پھٹرومت اس تہ ما رشت دارن سج رشت ژوٚڑمت یم رشت دارن سج رشت ژوٚڑ پائے بوٚڑ نبی فرماون تمس تہ میل از گنہن مغفرات کیازِ ییٚلہِ خۄدایَن رِشتہٕ دٲری بَنٲو کیٛاہ بَنٲوٕن تھدِ پَم کیٛاہ بَنٲو اَتی تھٲو خۄدایَن سۄ اَویزان رِشتہٕ دٲری ؤژھٕس دوٚپمَس خۄداے بہٕ کیٛازِ بَنٲو تھَتھ ژےٚ دوٚپمَس اَمے سۭتۍ چھِ یِم جُڑِتھ دوٚپمَس رۄبا مےٚ مہٕ بَناوٕے ژٕ دوٚپمَس کیٛازِ دوٚپمَس ہنٛگ تہٕ منٛگ کَرَن مےٚ چٲنۍ بَندٕ پامال کیٛاہ کَرنَم کیٛازِکہِ یِم تھاوَن نہٕ رِشتہٕ دٲری ہُنٛد پَتہٕ خیال پونٛسہٕ نہٕ بَناونہِ دوٚپُن رِشتہٕ دٲری تِم بَرگَم گیٖر وعدٕ چھُ مےٚ پَروَردِگارَن کوٚرمُت یُس ژےٚ جوڑی سُہ جوڑَن بہٕ پانَس سۭتۍ یُس ژےٚ ژَٹی سُہ ژَٹَن بہٕ پانَس سۭتۍ فرمون ییٚمہِ کٲنٛسہِ ہُنٛد رِشتہٕ ژوٚٹ آز تَس تہِ میلہِ نہٕ أزکہِ رٲژ گۄنہَن مغفرت اچھا یا رسول اللہ بیٚیہِ فرمون نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ولا الہ مدمن خمر یُس لگاتار شراب چٮ۪وَن وول آسہِ تَس تہِ میلہِ نہٕ أزکہِ رٲژ گۄنہَن مغفرت کینٛہہ پَتہٕ پھرُن فقالہ یا عایشہ دوٚپُن عایشہ حضوٗر ٹاٹھ نبی فرمٲیِو فرمون اتا ذنینا لی فی قیام ھذہ اللیلۃ عایشہ مےٚ دِکھا اِجازت تھدِ کر سبحان اللہ تھدِ کٔرِو حظ سبحان اللہ دوٚپُن عایشہ مےٚ دیٖوا اِجازت اتا دنی نلی فی قیام ھذہ اللیلۃ ای میٲنۍ عالیہ اِجازت دیٖوا أزکہِ رٲژ کَرِ ہے شب تہٕ قیام محمد الرسول اللہ اِجازت دِکھا بہٕ کَرٕ ہا قیام شب کَرٕ ہا نبی پاک چھُ منٛگان خانٛدارنہِ اِجازت کیٛازِ خانٛدارنہِ ہِنٛز ٲس وٲرۍ خانٛدارنہِ ہِنٛز ٲس دوٚپُن نٮ۪ماز تہٕ راتَس شب کَرُن چھُ سۄنت خانٛدارٮ۪ن حق پوٗرٕ کَرُن چھُ وٲجِب نِنٛدٕر کھٔژ نِنٛدٕر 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 تھدِ کٔرِو سُبحان اللہ خانٛدارنہِ ہُنٛد حق پوٗرٕ کَرُن چھُ اِسلیے پیوٚو سۄنتہٕ خٲطرٕ نبی پاکَس گۄڈٕ اِجازت مانٛگُن حالانٛکہِ پٲغمبر صٲب چھُ اٮ۪تھارٹی نہ حظ جواب دِیِو سٲری حضوٗر کیٛاہ چھِ مگر اُمَتَس تورُکھ فِکرِ عدل و اِنصاف چھُ ہیٚچھناونہِ آمُت محمد سَوَد واپَس فَقُل تُن اَم بہِ اَبی و اُمی مےٚ دوٚپمَس بابہٕ میٛانہِ نبی تاجدار زوٗوُن مَیا قۄربان لوٚگ یا میون مول تہٕ بیٚیہِ میٛٲنۍ موج فقاما فسجد طویلا نبی وۄتھ تھوٚد تہٕ لوگُکھ سجدٕ کَرُن دوٚپُن زیوٗٹھ سجدٕ کوٚر جِنابِ محمد الرسول اللہ حتا دننت انه کبر فقمت التمسه دوٚپُن زیوٗٹھ سجدٕ ییٚلہِ نبی پاکن کوٚر مےٚ باسیٚو انتقال ما کوٚر رسول اکرم صلی اللہ علیہ وسلمن دوٚپُن مےٚ دِتۍ تیٚلہِ پٔتِس پھش جِنابِ نبی اکرم صلی اللہ علیہ نبی پاکن کٔر پایہِ مُبارکس ہنا حرکت مےٚ گوٚو شک نہ وُنہِ چھِ زِندے حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم تہٕ مےٚ وُچھ ٹوٹھ نبی اکھ دُعا منٛگان نِنٛدٕر کھٔژ وا بیدار چھِوا سٲری مےٚ وُچھ ٹوٹھ نبی کیٛاہ منٛگان دُعا منٛگان نبی تاجدار وُچھ مےٚ ییٚمہِ آیہِ دُعا منٛگان اعوذ بعفوک من عقابک اے پاک پروردِگارِ عالمیٖنا
مےٚ چھِ پَتہ ژٕ ہٮ۪کَکھ مےٚ رٔٹِتھ ژٕ ہٮ۪کَکھ مےٚ مگر پنٛنہِ اَپھوٗ کہِ وسیٖلہٕ ترٛاو مےٚ یَلہٕ پنٛنہِ اَپھوٗ کہِ وسیٖلہٕ ترٛاو مےٚ یَلہٕ وَأعوذ بِرِضاکَ مِن سُخْتِکَ اے میٛانہِ رۄبا ژٕ ہٮ۪کَکھ ناراض گٔژھِتھ مگر وسیٖلَن مَے چٲنۍ رضا مےٚ گژھتَم عذرٕ وَأعوذ بِكَ مِنْكَ جَلَّ وَجْهَكَ لَا أُحْصِي ثَنَاءً عَلَيْكَ اے پاک پروردگارِ عالمینا مےٚ أنۍ مَے چٲنۍ جلٲلیت ژےٚ وسیٖل بہٕ ہٮ۪کٕے نہٕ ژےٚ تِمن لفظن منٛز تعریٖف کٔرِتھ یِمن تعریٖف ژےٚ شوٗبہانَے میٛانہِ خۄدایا خالقان مالکِ ازال کُر تُل کلا مغفرت منگان سی اللہ چپان آس الامان الامان منگان سی اللہ حضرت علی کرم اللہ تعالیٰ وجہ الکریم روایت فرمامن عن النبی صلی اللہ علیہ وسلم قال اذا كانت ليلۃ النصف من شعبان فقوموا ليلها وصوموا نهارها مولا علی فرمامن دپن مے بوز پان فرماون محمد رسول اللہ فرمون یل واتن آس ماہ شعبانچ پندہم رات کیا واتن آس سون موضوع گژھِ دۄن حِصن منٛز تقسیٖم گۄڈٕ فضیٖلتہِ شاپ پتہٕ یہِ حظ یہِ راتھ تمہِ پتہٕ گژھِ استغفار تُہۍ چھُوا بیدار توجہ تھٲیِو دپان حضرت علی نبی پاکن فرمو ییٚلہِ واتن اسہِ شابانٕچ اتہِ چھُ عربی یس منٛز آمُت یی وننہٕ شابانٕچ پندہم مگر بہٕ کرٕ لفظ استعمال شبِ برات مطلب چھُ یِہے راتھ ٹھیٖک چھا تُہۍ دٔپِو برات کیاہ گوٚو بد عقیٖدو چھُ اَڑیو فیس بُکس پٮ۪ٹھ کھولمُت برات مطلب ہسا گوٚو خۄدا رٔچھِن کٲنٛسہِ پٮ۪ٹھ عذاب تہٕ سختی یہِ کیاہ چھُ اتھ ناو تھوٚومُت نابہٕ کار جماعت تُہۍ چھُوا بیدار بیٚیہِ ہٮ۪کہٕ نہٕ بہٕ امہِ کھۄتہٕ ؤنِتھ یا تہِ چھِم اَن پَڑھ نَتہٕ چھُنہٕ تِمو پوٚرمُت لیوٗکھمُت کینٛہہ یہِ چھُنہٕ برات کینٛہہ یہِ چھُ براعت براعت مطلب گوٚو بٔری تھدِ کر سبحان اللہ کیاہ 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 یِہے گٔے شبِ براعت یعنی بٔری گژھنٕچ راتھ از نارِ جہنم کَتھ چھا سَمجھ یِوان صرف چھُس بہٕ گۄڈٕ تۄہہِ کٔلیر کَران حدیٖثن منٛز چھا یہِ پَتہٕ اَژو أسۍ أنٛدرٕ اَتھ مَغز کَڑان کَڑان یہِ مَسلہٕ کیاہ چھُ مولا علی فرماوان ییٚلہِ واتن آسہِ مایہِ شابانٕچ پنٛدہم رات نبی پاکن فرمو راتَس سوٗزیو روزان بیدار تہٕ دۄہَس سوٗزیو روزان روزدر کیازِ فرمون فإن اللہ تبارک و تعالی ینزل فی حال غروب الشمس الی السماء الدنیا دوٚپُن نبی پاکن فرمو کیازِ کہِ شبِ برٲژ سٕنٛز رٲژ چھُ گۄڈنِکِس آسمانس پٮ۪ٹھ جلوٕ ترٛاوان ذاتہِ پاکہِ حضرتِ اللہ کَتھ آسمانَس گۄڈنیُک آسمان مطلب گوٚو سُہ آسمان یُس تُہۍ أچھو سُہ چھُہن وٕچھان سٲری کٔرِو سبحان اللہ اول آسمان نبی تاجدارو فرمو اللہ تبارک و تعالیٰ چھُ اول آسمانس پٮ۪ٹھ ترٛاوان پنُن جلوٕ فیقول علام مستغفر فاغفر له
فرمون ربی کائنات چنیدا کرن چھاکا گنہگارا تھج تھج ربی کائنات چنیدا کرن چھاکا گنہگارا یس از می دپ میان ربا می کر مات بو کر ہا تس گنہن مغفرا ہائے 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 ایم پت چھس وچھن خدائی کوتا چھ رحیم کوڑ کر بیس کنا فرمو ان پروردگار عالمین چھ ونان چھا کا گنہ گارا یس می پروردگار اس گنہن کے مانگ مغفرت بکرہا تمس از گنہن مغفرت علامی مسترزکن پا ارزکو چاکا رزک منگن والا چاکا بے روزگارا چاکا بے کارا یس از میں دب میان ربا میں کاس رزک تنگی رب دپن از چس از برزک تی کرن عطا مس ربا فرق کیا دون تن او سکھ تورے منگن دکھنا تن او سکھ اورے منگن دکھنا آج چورے ونن نکھنا آت جملس کرو لذت حاصل تن او سکھ تورے دپن دکھنا آج چورے ونن نکھنا چھنا کان بے روزگارا یس می مہت بکرس روزگار عطا آج ہم یہ بے روزگار تمن سوز رب خدا سوز روزگار رب سوز روزگار کر سان گنہن مغفرت فرمون یتھ یوت نلام مبتلا فو آفی رب چھن دالا ین چھما کان بیمارا یس می آز منگت بکرس دادین دوا یس ڈاکٹر وانن پیٹھ تھوکمت گس گس یمس علاج گژھن یس لا علاج أڑ کرمت عام داجو داج لت أڑ کرمت گنہو داج لت أڑن جسم بیمار تا أڑن روح بیمار رب دپن او منگن والو ت منگتا شفا آز کر چانین داجن دوا ذات پاک حضرت اللہ فرمون اللہ قضا اللہ قضا حتا یتلو الفجر اتھے پاٹھ رب مختلف ناد آسن لائن چھاکا بیمارا چھاکا کوری مولا یمس کوری ہند بار چھ گوب گمت تمال چھسن کین چھاکا مصیبت زدہ چاکا لاچارا چاکا بے کسا آز کاش تمس بے کشی شاہی ولایت دپن نبی پاکن فرمونم رب چھو یہ ندا سن برابر لارن شب برسن صبح چھ بانگتا مدب میانی ربا ون ونت یمن بیڑ چن بزرگنت جوانن دپانے چکرت شب قدر تی عطا تو شب برات دپن آ ربا فرق کیا دپن شب قدر ہند ما چھی پائی یہ کار چھت یہ کار چھین شب قدر ہند تھو مین ٹائم مینشن کرت کے مے دپ وائی ما دپک اگر مے از عبادت کر ون چن مے شیتن ورین عبادت کرنچ ضرورت توئی تھو مے لیلۃ القدر کڑ تاکہ ژ روزک عبادت کران از ربا مائی شابان چی رات کیازی ونت برابر تاریخ دپن امی رات اوس نا مے معافی دین امی رات اوس امی رات اوس نا مے گنہگارن معافی دین
نبی سنگ اس تھو مقبتا جت یعنی گناہگارو از چھ میانس رحمت اس لوٹ کرن از چھ میانن رحمت کن خزانن لوٹ کرن ینا کا گناہگار پت پیو یت تیج گناہ آسنو بڈرچ جامع مسجد مز گزیو جمع اکسی اگر اوش قطر ووت تمامن کر بہ تہندے وسیل گنہن مغفرا دبس ربا اوش تچھی تمائی داد ربا اوش تچھی تمائی گنہگار یمو ناراض کر خدا تو خدای سن رسول اے ربا سن مٹی چھیام اے ربا پتھر پہ مٹی چھیام اے ربا نبی سنگھ پاس کر آسانن گنہن تی مغفرا بس کر میں گناہن عظیم کر میں گناہن اس داغ پھرو اللہ حل ان اس داغ پھرو اللہ تُئی چھو گفو اس داغ ات کڑیو نبر بڑ بڑ کرو یا اللہ ہے تن کرو یا اللہ بزرات دوہاس آم آلیب رات دوہاس کری موج میں چیم بے حد وا کری موج میں چیم کبرور یا بکلو کبرور یا بکل اس داغ فیرول اس داغ فیرول دبز وای امی نفس کی زالن وول امی نفس کی زالن وول دین ای با ایمان ای دون دین ای با ایمان ای دون آت قسمت اس کنوت آت قسمت اس اس داغ فیرول اس داغ فیرول مگر این مائی شفی صاح کر بڑ بڑ یا اللہ حیطت کر یا اللہ این مائی شفی صاح این مائی شفی خاصی رسول عرب خاصی رسول بخشوم گناہیم چھم گوئے بخشوم گناہیم اس داغ فیرول اس داغ فیرول انمائی وسیلہ ای دستک آہ انمائی وسیل بڑھ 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 نمائی وسیل نندریشت بی حضرت ایم نندریشت بی خواجہ روش بی خواجہ روش اس داغ پیرول اس داغ پیرول مخدومی حمزہ رہنم مخدومی حمزہ سانیم دخان دو جندہ سانیم دخان وینی اس کران چیلتی وینی اس کران اس داغ پیرول اس داغ پیرول
اسد داغ پھرول اللہ تبارک و تعالیٰ کر انسانین گنہن مغفرت سانین غلطی اندین معافی سانین خطن کر اللہ تعالیٰ معاف تو یتھو یہ رات واتان اللہ تبارک و تعالیٰ امس گنہ گارس گنہن کران مگر یہ گھس نجات منگن وول آسن ام رات خاصیت گوڈنچ کت دبان فرمو جناب رسول اکرم صلی اللہ تعالی علیہ وسلم آز کی روز چھن تمام بڑن بڑن غلط کارن گنہ گارن خطہ کارن عب دارن ناب کارن اللہ رب العزت معاف کران مگر تہو پائی یت روز من اخ زت گوڑ سمجھ تھی ون تھی گوڑ ساری یہ کت شب برات یل واتان تہو سا تمام لوکن معمول یہ آسان کہ تھی اسو قبرستان گھان نہ جواب دیو جواب ساری ون اگر قبرستان ہنگ تم گھان کہ ام روز قبرستان پان بومت محمد دیوبندی مکتب فکر عالم لکھان دپان ہے ون نسا جائز قبرستان گھن کی دپان نبی صوب اک لٹ گومت کیا گومت وتھو تھی پریت لٹ گھن تھی کھس نندر ون کھک انس بن مالک فرماوان مے وچ اک لٹ نبی پاک سن من ھانڈان ال پھل سن من ھانڈان پتہ مے رغبت سان نبی کھیوان دپان تن مے سخ ٹوٹ کیا کھین اگر یہ مولوی آسس یہ دپک نبی کھی اک لٹ ال تھی بیدار ٹاٹ عزیز تک حدیث من آمود نبی پاک ہسا گئی کت وکہ ثابت کران امیک مطلب گو نئی وری گو اچھو گو پندہن شیت نبی صاحب ترہٹن ورین من پنچہن ورین من پریت وری روایت ان تھی بیدار یم چار کم بلائے متے کمن طوفان من متے پیغمبر صاحب اگر عمل اتھے تہ ثابت گھس بس مسل گو مگر پتہ گھان فاتیا شاتیا نہ جواب دیو پران اس نا مے پور اگر احادیث مبارک ات پر تیل چھو تیل برابر ترین دہن یہ تیتیا حدیث مبارک صرف شب برات سندس عظمت پہ ثابت مگر بہ نم تیوت کی مے وی صرف تھوڑا نٹ شل پیٹ کن یہ ثابت کن نہ ام پتہ گھو ام کس اصل پورشنس کن مغفرتس کن یا تو گھس معافیا میلن تھی بیدار یا تو گھس گنہن گھن مغفرت اصل مقصد سی مگر گوڈ گھس کلیئر گھن بہ صحیح رز من کن تھی تو نظر ات رز من مرگزار تسان اخ سبحان اللہ کرو ساری ان ابن عباس رضی اللہ تعالی عنہما عبداللہ بن عباس روایت کران دپان اذا کان یوم عید او یوم جمعہ فرماون یل آش عید ہن دہ یل آش یا آش جمعہ دہ کس گئی یل آش عید ہن دہ یا آش جمعہ او عاشورا نتاش ماہی محرم دہم عاشور کو تاریخ کس گئی کس گئی یا فرموک یا آش نت عاشور دہ نبی پاکن فرمو ابن عباس دپن او لیلت نصف من شعبان نتاش شب برات سنز رات تھد کرو سبحان اللہ نتاش شب نتاش شب تاتی ارواح الاموات دپن یم گزرے مت چاسن تہند روح چھ یوان پنن گرن مز ام دوہ واپس نندر کھسوا تل حض لول کرو سبحان تل حض پہ پتھر پتھر تل کرو ساری سبحان اللہ کت سمجھ
کیا فرماوان پانس مشت مکرین میش پائی نندر شت تھوڑا پی تو کمپرومائز کر گوڑ نیو کیا فرماو او شو شیب برات بی شیب برات رسول فرماوان ابن عباس تاتی ارواح الاموات لوکن ہنجن مویتن ہن روح چھوئی ون گارا واو مول گزرے موج گزرے دشوے گزرے تم واپس بوجھ تو کیا کر دبن ویقومون علی ابواب بیوتہم اتے پنن مکانن ہندن دروازن پیڑ گسن کھڑا مول گسن دروازس پیڑ کھڑا موج گسن دروازس پیڑ کھڑا فیقولون حل من احد یذکرنا حل من اہل یذکر غربتنا دبن چک او گھر والو یو نا تہ بچو مز کانسی میون آر کانسی یو نا میون ترس مطلب چھو آدا چھ شب برات سنز رات مالس ماج پیڑ کرت رحم میان خاطر سوز تو فاتے میں واتی ہے چون دعا ہنت منگس اعتقاد یم چیز کران یم چھ آسان ونکس آلو کران سانہ خاطر کرتو دعا تم چھنا غربتس مزے تلا سری ونو پان ما ہکن کہین کرت تم چھ آز ڈپینڈ کمن پہ کہ دس چھ ون زندہ دپا چھک میانہ خاطر کرتو دعا سانہ باپت کرتو دعا لہذا چھ یت رات اندر اللہ تبارک و تعالی ہس پیوان مغفرت منگن پنہ خاطر تہ یم تہ گزریمت آسن یہ رات چھ امی خاطر مختص کرم ذات پاک حضرت اللہ تہ ما کھس نندر لول کریو اک لٹ یا رسول اللہ یہ گو پیٹ پیٹ اور پک حدیث مبارک ون ون بہ تہ کی کتھ حضرت موسیٰ علیہ السلام اس دپان ام کر اک دو کام ام صاحب نفر اک پن اس دپن حضرت یم حض کور میں یت پڑ مونس کی حضرت موسیٰ کھوت شرارت کیا کھوت دپن ہے یم کیا بچ مینس نفر ست کرم زیادتی ام تو چپات سو نفر موت تو شوز بیدار سو نفر ام اس دبک دبس چناو ترائی نوائن بادشاہ پھراؤن کی حال چھ موسیٰ چون کوشر شب کرن سہل تھے جو نظر وے دبن حضرت موسیٰ علیہ نبی نہ علیہ السلام یل سلن سلن گو اتے وہ تے کس بستی اندر اکل شارس مز ووت کلیم اللہ ایم ترو نظر اکل جائی وچن نا گہانا کیر ہانا دبن ایمے کیر مزاس کی کور کی لوک کالن آ حضرت موسیٰ پاغمبرن دس نظر ات وچن کی کور تلانی مز کھڑا قرآن مجید فرماون تمن کورن اس حیا داری حضرت موسیٰ دپن اما نم کور کیا کرن یتس کلیم اللہ چھ وچن یہ منظر دپن حضرت موسیٰ گو یمن کورن نزدیک اے بچیو خیر چا دپن اے جوان کیا ونوئے ہمیں پانی لینا پڑتا ہے اس پیون کیا نیون اد نیو تو اس چھن طاقت کی اس ہکو ڈول سے تو ہس کھس من اندر مکلے کائن شان بس تلا سری کریو سبحان اللہ اس چھن طاقت آب کھالنو موضوع کیا چل تو نے سوچنی یہ کو دو تی تر تو بھی کیا پا کیا کھولو تم سے ون تم وی دن یہ آب کھالان پہ دان گپن وغیرہ ہو یہ اد تھی دس کور اس یوتہ طاقت اد بدل چون گھر کھانا مردہ اس یہ کرے دکھ نا رات کیا دپن اس گھر مول ابونا شیخن کبیر سون مول بزرگ بڑھ تمس یوت طاقت سہ کیا کھال آب
اد کوریو تو کیا چھو کرن تب نخ یہ یم پنن جانورن چ آب دیون پت یہ چھوڑ چھ بچن لاسٹس یم پان چھ نیون لاسٹس یہ چھوڑ بچ چھ سوئی ہم تلن تہ نیون دپن کلیم اللہ اس گو بڑ آر تب نخ کوریو پروائے مو بریو رکیو حضرت موسیٰ ان آب کڑت کم مز اچھ موسیٰ سن طاقت تب نخ نیلو سا بڑایو شاہی یم گئی یم جلدی واس گرے یمن چھو پے مول کس اس پیغمبر وقت حضرت شعیب علیہ السلام ناز تھائی کر سبحان اللہ قرآن مجید سب تے ونا کوشر پر حضرت شعیب علیہ السلام یل کوری وج دم میان کوریو مے ون تو توئی کت پچ آئی واز یوتا جلدی تھی کت پچ آئی تھی یوتا جلدی تہ ٹائم موسو لگا کوریو دپس باب جانو آز وچھی اس اخ جوانا طاقتور تیوس واریا طاقتور تیوس واریا بے دپن بے اوس تہندین چشمن من حیا داری ٹپکان یعنی مدد کرن وول تیوس تو حیا دار تیوس کورین کن بد نظری کرن وول اوس نکیں امین اوس اے میان بابا دپن یل بوز حضرت شعیبن دپن کوریو تلا تی گسیو بے سو مہمان ان ہن یور قرآن مجید دپن یل یم کوری پکان آس یہندس پکنس منز تی اس حیا داری ٹپکان یمو دپس اے جوان سون باب چھوئی کرن گر دعوت حضرت شعیب علیہ السلام وہ تو گو حضرت موسیٰ شعیب علیہ السلام اس کھر پاٹا پرسن کون ہے امی یل پانن تعارف دیت بہت چھو چلی تامن حضرت شعیب پیغمبر مون امس بچھس وقتک نبی بچھس وقتک تعارف یل گو دوپمس اے جوان ون چھ مے کام دوپمس کیا دوپمس اٹھن ورین کچن کر کھا ژٕ مے خدمت بہ دم نے پنن بچی نکھس مس ژے شو بھی میان بچی بہ دم نے مگر اخ شرط چھ یہ کہ ژے پی کرن اٹھن ورین مے پتہ اگر تم کھت علاوہ کرکھ تو سہ گو چون نہ نندر کھس بہ سہ گو رچر چون مگر اٹھ وری کمپلسری حضرت موسیٰ علیہ نبی علیہ السلام بول دپن ٹھیک چھ شعیب دپن حضرت شعیب پیغمبرن کور پن کس بچی حضرت کلیم اللہ ست نکاح واریس کالس اج بیت حضرت موسیٰ پیغمبر دپن یل واریا ٹائم گو حضرت موسیٰ پیغمبر من اجازت مے چھا اجازت اہن ژے چھ ٹائم مکلیو ایم تج گھر واجن تہ قرآن مجید چھ سورہ نازعات من بیان کران دپن موسیٰ پیغمبر چھ پکن پکن واریاہ جائے وہ رکیو اکی جائے ایم ون خاندار دوپنس مے کیا بن باسن ہو کھوتس چھ نا تو تھیکوا کیا شم باسن آنست نارا انی آنست نارا بانے ہوتیت نار سکارک وشنیرا پشنیرا دوپنس ٹھیک چھ حضرت موسیٰ گو ات وادی مائی حضرت موسیٰ پیغمبر دپن یل بات وادی من ووتس دپن امی نار من درائی آواز انکا بالوادل مقدس توا اے موسیٰ تو چک وادی مقدس تواس اندر فکل نالے چپن کر جل جل نبر تو کون ہے دپنس انی انا ربک بچ سی چون پروردگا بسے چون اے کلیم اللہ سے آئی نبوت عطا کرن چاہوک پیغمبر بناؤں چاہی رسالت پیغمبری جن یہ کسا عظیم کہت چھو تات کرو تو تھی سبحان اللہ ایم پت ووت موسیٰ چاپنی کڑن تو نبوت گئی عطا تا حضرت موسیٰ دراو پات کیا گو واقع تیم پت چھنے گا سن دل کیا درا مقصد دپن یم ٹائم یم وقت کلیم اللہ رب سوت ملاقات اتوادی مزگو
یس رات یس ٹائم ربن چون امہ خاطر بہ دم کلیم اللہ پن زیارت پن آئی دس ہے کلیم اللہ آج چی بچون پروردگار دپن یم دہ کلیم اللہ رب کائنا سم تعارف گو یہ رات شب برس رات نندر کھچ ہتو یم گئی پھل چڑی یم گئی مولوی یم گئی پھل چڑی یل تاریخس سیرتس پہ نظر تھی بیدار جواب دیو حض نہ قرآن پائی نہ حجیبس نفرس نہ برات تو برات پائے آس تمس نفرس پرکھ کیا مے کور اک دیک نفر فون تہ حض وچھن مے میکھت نہ تہ کھت نہ بلائے تہ بول کریو سبحان اللہ مے کور اک دیک نفر دپن حض مے حض سوال مے زبان سا دپن حض بہ نہ ہک ون تھی مجھے ون دپن حض بہ کیا ون تھی مطلب مجھے ون پرواہ چھن دپن حض باہر نہیں چھس مجھے کیا چھن ون دپن مے حض پور کتاب مز لکھت خصوصا بچپن میں بکریاں چرایا کرتی تھی تو پیو تاون یا چرایا کرتی تھی تم رچھن ام لگو اس پہ پیٹ چرایا کرتی تھی تھی بیدار تی گومت نمن مولوی یل کتاب پہ پان چرایا چرایا یہ لکھ شیر یمو پور شیر شیرس تو شیرس فرق لفظ ہیوی شیر ونان تس اس انسانس کھان شیر ونان تس اس انسان کھان تھد کر سبحان تھی پہ گو دینس مطالعہ کر پہ و تھی پتا تم تو یہ کھ دن حضرت رسول اکرم صلی اللہ درائے اکہ دہ یہ نا مکس مز دکھ وہ گھس بہ مدین یل مدین گئی نبی کریم صلی اللہ علیہ وسلم فرمو یارو نماز پریو آقا کوکن چھ پرن قبلس کن خانہ کعبس کن آنا مسجد اقصاس کن بیت المقدس کن چھ یاران نبی نماز پرن سدہن رتن تو ترین دہن سدہن رتن تو ترین دہن چھ مسجد اقصاس کن نماز پرن یار دپن یہودیو لاج پام دین دپک یور چھ کرن نبوتک دعویٰ بیچ سنس قبلس کن کرن عبادت نبی پاکس چھ دل مز رائے وتھن مین مزے آو حضورن چھ دل مز رائے وتھن بہ کرہان اوکن روئے کیں بہ کرہا خانہ کعبس کن روئے بہ کرہا اللہ اللہ رسول اللہ صلی اللہ علیہ وسلم بار بار نگاہ مبارک تلن بار بار نظر تلن بار بار نگاہ تلن مطلب کیا ونن چھس نہ کی مے کر حض قبلہ تبدیل نہ وچھ کیا یل نہ نیچو چھ بچ چھ مانن سکول گژھن پتہ یل موج چوب دیوان تم نے پیوان وہ گھن سہ سکول گیٹس تل چھ واتن سچن ماجی کم آئی چلو کیاز چلو کیاز سہ دپان گھس ما کیما ون مے ول واپس تھی بیدار یہ ون مے یم آئی وچھن حضور چھ بار بار وچھن آسمانس کن خدا ما ون کی اک دعا بنو نبی تاجدار چھ نمازی اندر رب کائناتن سوز جبریل دپن میانہ محبوب پھرو روئے مبارک توکنی قد نرا تکلب وجہک فی السما بار بار وچھ مے چون آسمانس کن نظر کران پھلن ولینک قبلتن ترداہا یہ ونس نہ کعبس کن پھیروئے دپن میانہ نبی تکنی پھیرو یپر چہ پن دل چھی خوش کرا اک روایت مطابق یم رات پا
پروردگار عالمینن عالم دپن حضور دہچ نماز پران بعض علماء دپن دپن یل پروردگارن قبل چہ آیات تبدیل کرنچ حکم کر نازل تم دہ تس شب برس حضرات تو شو یہ پیکو تو واقعات واقعات ونت شب برس دہ کتیا واقعات تاریخ اسلام مز رونما اکی کتاب چ ڈائن ہتن صفاتن پہ احادیثن اکی کتاب کت گیا کلیئر یہ عظیم رات آج وی کیا صحابن بزرگن معمول تم سخ عبادت کران کیا کران حضرت خالد بن معدان امام مقہول سری ون رحمت اللہ یم کران کام دپان یتھے واتان شب برس سن رات یم کران غسل شام کران فرماون مستحب غسل کر شب برس سن رات مز تاکہ رات رات ہک نفر کرت عبادت پتہ یل کران پلو ولو شلو لاگان پتہ کران عبادت اک دہا بنو حضرت عمر بن عبدالعزیز لوج عبادت کر عمر بن عبدالعزیز دپان میان مولا مے کرتم معاف کریما مے کرتم غلطین معافی دپان عمر بن عبدالعزیز امی آئی ودن امی آئی ودن کم تام دس نظر عمر ت کیا دی ودن زن تو چھ عمر بن عبدالعزیز ونان ودنا عمر بن عبدالعزیز بار بار وچھان دپان ازک روز خدائے فیصلہ کران پتہ چھن مے کیہ مے متعلق کیا آس فیصلہ تو زنی نہ عمر بن عبدالعزیز یہ گو سوئی ولی اللہ تو بادشاہ وقت اس اتر بیت المالش اتر بغرا وز نس کران بند کم تم دس تیز کران نازوی مبارک بند بس دپان ام اتری ہز بوئی ما آ نست من یہ لکن ہز اتر رب ما بر مے ام سہنم کس عمر بن عبدالعزیز عمر بن عبدالعزیز بار بار ودن میان ربا مے دکھا معافی مے بوز از چھ اڑین لکھن نجات تو اڑین از عذاب یون لکھن اے ربا مے کر کھا پن بارگاہ مز قبول دپن عمر بن عبدالعزیز ودن چھس ودن چھس ودن چھ اچانک پیو آسمان پہ کاغذ ورک یہ پیو میس حلمس مز دپان یل مے کاکد ورک مترو عمر بن عبدالعزیز کار دپن ام دہ شب برس حضرات دپن مے دپ مسربا مے کر کھا قبول دپن یل مے یہ کاکد ورک مترو ات کاکد ورک سوس لکھت ہاذا براءت من رب الجلیل لعمر ابن عبدالعزیز مطلب اس اے عمر بن عبدالعزیز لکھت چھوئی پروردگار دیوان سجت نئی ربن نجات از نار جہنم یہ چھوا دپان خدائی چھو کران تو یہ تھکو صلی اللہ علیکہ یا رسول اللہ وسلم صدا جو تت برس یس چھوئی کشاد بنی دولت زی بازو یہ مہم دم بہ تہ ٹائم تہ چیو چائے تہ وائے تہ بہ نیر تہ تراو یل پرواہ چھن کی مگر گوڈ بوزیو کت ون چھس خدایس منگ منگ کرنے ون چھس بہ فقط یم رہ سن وضاحت کران کن چائے چیو آئے ون موضوع کریو سری سبحان اللہ بس یہ چاہن بوز میں چائے چمون نس کی ام پت بوز میں اخلا پس تہ نہ بوز بہ سہان تی بوزیو کو یہ چھو بیدار
تھے تو وہی نظر توجہ سان بوزو دپان اللہ تعالیٰ چھ کران وریس مز اکہ لٹہ کیا اگر خدا کر کس پہ نظر رحمت سہ گو آزاد کن اللہ تعالیٰ لول ونو دپان خدا چھ کران وریس مز اکہ لٹہ کعبس کن نظر رحمت روایتن اندر آمت دپان اللہ تبارک و تعالیٰ چھ وریس مز اکہ لٹہ کران خانہ کعبس کن نظر رحمت یم سات رب کعبس کن پیار سان وچھن تم سات چاسن شب برس حضرات تم سات چاسن شب برس حضرات روایتن مز آمت توے چھ امہ رات لوکن ہند دل پان پانے کعبس کن مائل گچھان تو دپ و عمر صاحب کت پہ اہ تل ات اچانک نیرت وات واتن اس بیت اللہ اس مدینس نین خدا ام دہ اچانک یہ کعبچ کات تھی کرزو تھی کرزو ٹچ تھی بوزو یہ پہ کن ہنگ تو منگ یہ حج کات کین کی گھس فرموک دل مائل گسن کعبس کن امہ رات نظر رحمت کعبس کر حضرت اچھا تھی تھی تو بوزو نا واز کی ون تو مے تھی اخت عید چھو تھی کر ات ون لتے نا کن تک ٹائم ون تر تھے ون کس عید پیری پیران عبد القادر جیلانی دپان مناوک زید دپان آسمان کن ملائکن تربن تھام زید تم تم دید مناوان زید آسمان کن ملائکن پیر پیران کار دپان لوکن آسن لکٹ عید بڑ عید آسمان کن ملائکن آسن شب برات شب قدر شب برات شب قدر ام دہ چھ آز آسمان کن ملائکن ہنز یوتا عظیم و شان شب آز تہ و دلس من امیک ایڈیا یہ کتہ شان واجن رات اللہ تعالیٰ کمہ آئی از نجات دن پن گنہ گار یہ کت گئی کلیئر ون وات کت پہ یل ون خدا یوتا معاف کرن وول اس کوتا پز تیل منگن خدا منگوس نا تلا کر لول یا اللہ کر سر یا اللہ ون بوز ہاو امس ربس ون ہاو ربا یم چی عاشق آمت ون یتھی تتھی چھ آمت مگر چے انتھک بلائت یور ون ون تا اسی آز کمی آئی چھک چھ گناہ گارن گناہن کرن مغفرت کمی آئی چھک چھ عاب دارن دیون معافی تھے تو نظر مگر دلس کرزو تھپ یہ بہ حدیث پر یہ حدیث بوزن برونٹ پہ سان یا اللہ تھد یا اللہ تھد یا اللہ ام پتہ کرو ذکر تو بیہ کرو دعا تہ پتہ چیو تو چائے وائے بوزو کت دپان کان فی زمن موسیٰ علیہ السلام شاب گات مصرف علی نفسہ آج یل معافی ہن شرات تیل منگو اس تہ خدایس معافی بیہ وچھو کوتا چھ معاف کرن ذات پاک حضرت اللہ دپان حضرت موسیٰ علیہ السلام سن چھ زمان چلن بنی اسرائیلس مز چھ اک جوانا دپان مصرفن یس اوس بوڑ بار گنہ گار مہربانی کر اکن یکن نہ کی بس مے کن توجہ نمدار تو ود مانو چشمو بوزو واقع فرماون کلیم اللہ سن زمان چھ چلن اخ جوانا چھ واریا گنہ گار تو واریا عبدار مصرف علی نفسہ یم پنس پانس پہ اس کورمت واریا ظلم امس ون لوکو واریہو اے جوان پان سدھرا
مگر یہ جوان اس نے پان سدرائی تھی حکم یہ من تمام لوکن گو ایک دو خیال دبوک یہ کلیم اللہ یہ جوان چن مانن پانی سجاون پانی بدلاون دپن تمامو بزرگو قربان ون مشور دبوک آتھا سا چھو اکوئی طریق دبوک کیا دبوک فاکری جو ہمیم بینیم لسو اپیلی ہی ایمس بدکار اسم دیو پینیس محلست پینیس گام اسم جائی یہ جوان کڑون اس پنج شہر مدئی نبر یہ چواریا بدکردار تو بدکار تمامو کر فصلت یہ جوان آؤ تلن یہ کرک پنج شہر مدئی دور اگز جنگلست بیابان اسمن تروک اگز جنگلست بیابان اسمن تروک فہدرت غل وفات فی کربتن على باب البلد فرماون ام شار کس دروازس پر گو حاضر ملکن موت دپن اکس خرابت جنگلی مادان اسمز چو کلین مز یہ جوان بیت ملکن موت گو حاضر فرشتہ کیوں حاضر ہوا دپن جوان تیری موت کا ٹائم آ گیا ہے دپن اتویران اسمد آب ملکن موت تیم کرن سرو کب یہ جوان موت پاؤ اللہ تعالی الہ موسیٰ علیہ السلام ربن کر وحی نازل حضرت حضرت موسیٰ علیہ السلام دبن میان موسیٰ خدا یا کیا دمس این ولیم من اولیائی خدر خلمان کلیمو چو کیا کران چب شینا پائی دبن ربا کیا دبنس میانین ولین مزا گو اکس ولیس انتقال تو چھو از یہ میں آئینو گناہگارو یہ چھوا بچ چھو سو تہے ہو گناہگارو یہ چھوا اس منو پانس از اشچاز از چھن واز اچرات اصلا کیا از چھو بادن اچرات از چھو اشتران اچرات از چھو منگ منگ اچرات دپن میانی کلیم اللہ میانین ولین مز گزرو نیر پادر ہو وگسل ہو وصلی علی جال جال گستن جس لاش نش حضر وگسل ہو وصلی علی کلیم اللہ تمیز دی گسل کلیم اللہ تمیز دی گسل و صلی علیہ تبی پر تمیز جناز یہ بے احمد بانو جگرس کر جو تھا دبن وقول لمن کسور اسیان ہو یادر جنازت ہو لی اگ پھر لہوم کلیم اللہ آگستان زلاش نشازر تمیز دی گسل بے پرو جناز بے کر پینیس امت اسمز اعلان دبوک توہی مزدی ماں کان بڑ بڑ گنہ گارا رب چھو دپاں یستیمیس یارس جناز پر تاست کرب گنہن مگ پھرا دبنس تمیس ون یس تمیس گناہ گارس از جناز پر کر بڑی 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 سبحان اللہ یس یس تمیس گناہ گارس یس گناہ گار جناز پر تمیس مینیس ولیس تستہا کریں بگنہن مگ پھرا واہ ملہو الال اکرم مسوا
میانہ کلیم سہ یار میون کرن جلدی دفن تس استقبالس پیاران ذات پاک حضرت اللہ فنادا موسیٰ علیہ السلام فی بنی اسرائیل دپن حضرت موسیٰ پیغمبرن کور پور بنی اسرائیل اسمز آلو فکسر الناس لوکن ہن کثرت گئی جمع کلیم اللہ خری چا چکیاز کور تس آلو فلما خدروہ عرفوہ واز پور نہ کلیم اللہ اس تمہیں جناز پر کس تام ولی چھگومت گزریومت تمس کر خدائی مغفرت اس تمہیں جناز پر دپن لوکن ہز کثرت گئی جمع امی موجوب لارے ات جائے دپن فلما خدروہ عرفو یلیم اتوارانس من جمع گئی یمو ترو نظر یمو پرزنو یمو ترو نظر یمو پرزنو فقالو یا نبی اللہ ھذا ھو الفاسق الذی اخرجنا دبنس کلیم اللہ یہ سوئی فاسق گنہگار یوسس پن شار مز کر دفا کلیم اللہ یہ کت پٹ ہے کہ ولی عزت فتعجب موسیٰ من ذلک یہ بوزید گو حرام حضرت دپن میانہ پاک ربا سچک دپن میون ولی گزریو یم چھ دپن یہ سانہ علاقک ساریو کھوت بوڑ بدکار ای پاک ربا ژی ونت سانہ خدایا یہ ہے کیا تم صدقو وہم شہدائی اے کلیم اللہ یہ چھے امتیو امس متعلق ونوی پوز ون ہائی یہ بوانان چھسائی تو پوز چھسائی ونا ربا وائن فرمونت اللہ انہو حضرت خل وفات فی ہادی الکربا بو سب ونائی چھے ام سنوا کا دبند یہ لہا تو آئی ہوئی تین تنہائیت ویران جنگل اسمان تروہن یلی ملکن موت امس گو حضر نظر یمنہو ویسرہو فلم یرا حمیمن ولا قریبا تمہیں یتھوئی ملکن موت امس نزدیک گو ام ترو دچھن نظر اور تی وچھن پنن کہی ام ترو کھوور نظر اور تی وچھم نو پنن کہن ناسس پنن موج بروٹ کہن ناسس پنن مول بروٹ کہن ناسس شفی خاندارین بروٹ کہن یوس تین تنہا اتوارانس من ورعا نفسہو گریبتن وحیدتن زلیلتن ایمیز باسیو پنن پان گریب تی تنہا تیت زلیل ورعا نفسہو گریبتن وحیدتن زلیلتن فرا پا بسرہو الیہ دچھن ترون نظر تو اور نکہن کھوور ترون نظر تو اور نکہن یلی پنن پان تنہا باسیوس ایم کر ہرکون نظر تبن خدایو سارویو تروبس چیتو تروبس فرفارا سخو نظر کرن آسمان گنت ونن تبن الہی عبد من عبادی کا غریب فی بلاد تبن میانی ربا چانیو بندو من شوی اخ بندا غریب یس یت وارانس من شوی مبتلا اگر میں معافی دن سیت
چانین خزانن کمی گژھ تیلہِ کٔرزِن مےٚ معاف اگر نہٕ کانٛہہ کمی گژھی کیٚنٛہہ تیلہِ کیٛاہ اگر میانین معافی دِن سۭتۍ چانین خزانن کمی گژھِ تیلہِ نہ کٔرزِن مےٚ معاف اگر نہٕ مےٚ معاف کرنہٕ سۭتۍ چانین خزانن ہُریر گژھِ تیلہِ تہِ کٔرزِن مےٚ معاف اگر نہٕ کمی گژھی نہ زیادتی گژھی تیلہِ کیاہ گژھی عظمت والہِ ییلہِ ییٖتۍ اتھِ درگُزر میلہِ مےٚ ہیٚکِس تہِ کر تم ژٕ وَلَے سلی مل جن ولا رجا اُن الا انتا اے ربا اگر مےٚ ژےٚ بغٲر کانٛہہ پناہ وول آسہِ ہے ژےٚ بغٲر کانٛہہ اُمید دِوان وول آسہِ ہے بہٕ منٛگہٕ ہا تٔسۍ مگر ژےٚ بغٲر ما چھُے مےٚ پنُن کار وقت سمی تو فیما انزل تنک کل تنی انل غفور الرحیم فلا تُکھی بُر جایی تٔمِس خۄدایا زانن وول چھُس عالمن نِش چھُ بوٗزمُت عالمن نِش چھُتھ بوٗزمُت ژےٚ چھُتھ پانس تھومُت ناو غفور الرحیم اے ربا مےٚ تہِ چھے تمہِ رحیٖم آسنٕچ اُمید یِن از میٲنۍ اُمید پننہِ دربار پھُٹراوا یا موسیٰ دوٚپُن اے موسیٰ وۄنۍ وَن ژٕے اے موسیٰ وۄنۍ وَن ژٕے افقان یا سُن بی ان اردہو اے موسیٰ وۄنۍ وَن ژٕے یُس بندٕ یِمن غریٖب الفاظن منٛز مےٚ آلو کرِ شوٗبیا چٲنِس خۄدایس تُہُنٛد دعا قبوٗل کرنے واپس تراو یہِ چھا میٲنِس قۄدرتس شایا نِشان کہِ بہٕ کرٕ نہٕ تُہُنٛد دُعا قبوٗل کیٚنٛہہ فہو غریب الحادی صفتی فتح وسل البی و تدرا بین یدی وعزتی سالنی فلم نبین من اہل الارض جمیعن لو حب تو ہم لذل غربت ہے دپن کلیم اللہ تم مجی مے معافی سوسی مے دپن ربا چون مے مے چون رحم وسیل دوٚپُن کلیم اللہ ژےٚ کیاہ وَنے بہٕ تُہنٛدٮ۪ن لفظن منٛز کیاہ اوس ہاے ہاے تھدِ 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 دوٚپُن کلیم اللہ ژےٚ کیاہ وَنے بہٕ تُہنٛدٮ۪ن لفظن منٛز کیاہ اوس تٔمۍ آو مٔنٛجہِ پنٕنہِ پانہٕ باپتھ معٲفی مےٚ چھے قۄدرتٕچ دٔرٕے اگر تٔمۍ تَمے ساتھ دَپییاو روی زٔمیٖن کٮ۪ن تمامن لوٗکن کر مغفرت تٕہٕنٛدِ وسیٖلہٕ کرٕ ہا بہٕ تمامن مغفرت یا موسیٰ اے موسیٰ بوز وۄنۍ کَتھ اے موسیٰ بوز وۄنۍ کَتھ انا کاہ پھُل غریٖبی وحبی بُہو وراہِمُہو فرمونَس غریٖبنا چھُسَے بہٕ خۄدا یار اے موسیٰ بوز مےٚ کیٛازِ کٔر معٲفی تِمن مےٚ دوٚپ مسرا باد ژےٚ کیٛازِ دِتُس معٲفی دوٚپُن دِمَس نا أمۍ کوٚر آلو ذاتہِ پاکہِ حضرتہِ بیٚیہِ رِوایتہِ منٛز کوٚر موسیٰ پیغمبرن بیٛاکھ عرض حضرتہِ آلو تُہۍ ما گٔے بہٕ بور تَلا سٲری کَرو یا اللہ یا اللہ یا اللہ کریم اللہن کوٚر دعا کیٛاہ کوٚرُن دوٚپُن رۄبا مےٚ اوس عرض رَژھانا دوٚپمَس کلیٖم وَن دوٚپنَس اِدا سألک سائل مازا تقول دوٚپنَس رۄبا ییٚلہِ ژےٚ کانٛہہ سٲیِل چھُے منٛگان
ربا ربا ییلی چه کان سایل چھی منگن ما ذات قول می ونکھنا چی کیا چھک تمس تور ونن شام کا تھیو نظر مگر مولی صبس آلو مولی صبس یہ میں کیا حظ گو ییلی میون آلو بوز ام دت اور کیا حظ ترس تم سر یا اللہ سر تم آسا تور تہ جواب دتمت کن تہ بوزوا توے وونس موسم دپس یہ آلو چھ سائل چھ کر سا کی نت کی تور اچھن بوزان مے ون تو ث نقدی ون کیا بنا ون تیل اندن دپن اے ربا یل چھ کان سائل چھوئی آلو کرن موزا تکول تھی کیا چھک تمس تور ون تمس موسا بس دپن کالا اکول لبیک بس دپن منگن والو ون حاضر چھوئی ذات پاک حضرت اللہ حاضر چھ ذات پاک موسا پاغمبرن بدلو سوال آج تھی حض تھی وچو موسا پیغمبرن بدلو گوڈنیک سوال کیا اس یل چا سائل چھ مگر سہ کانہ تہ اس عام تہ نیک تہ ہیک نا ربن کیا ون بہ چھس تمس ونان اقول لبیک بس حاضر من موسا بدلو سوال فقال فزاہد ای میانہ ربا ون زن آس کانہ نیک کش پہ تمس مہ کی بدل ون سہ عام سائل چھ آلو کران چیز دپان بس حاضر میان ربا مے ون سہ کان نیک چھ آلو کران مزا تکول تمس کیا چھک ون کال اکول لبیک تمس تس دپان بس حاضر فرقہ چھ سائلس تو نیکس مز اچھا ٹھیک موسا پیغمبرن بدلو سوال یہ چھوا کالا فسائم اے ربا ون اگر بند روزدار آس روزدار چھ بش ہوت امس زیادہ ربا تمس کیا چھک ون کالا اکول لبیک دپن موسا اس روز درمی آلو کر تمس تہ سی بہ دپن ون با سی حاضر فرقہ آئی نا سائلس کیا ون رب تھد حض نیکس روزدارس موسا پیغمبرن بدلو بی سوال کال پھل خاتیو میانہ ربا ون ون تم اگر ٹھ کن سات گنہ گار چھ کرن آلو ای ربا اگر ٹھ کان گنہ گار چھ کرن آلو تس کیا چھک ون کال اکول لبیک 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 سارنی چھس دپان اکہ لٹ چھسو حاضر گنہ گارس چھس دپان ترے لٹ چھسے حاضر سارنی چھس دپان اکہ لٹ منگ تو بسے حاضر سائلس چھس دپان اکہ لٹ منگ تو بسے حاضر نیکس چھس دپان اکہ لٹ منگ تو بسے حاضر روزدارس چھس دپان اکہ لٹ منگ تو بسے حاضر گنہ گارس چھس دپان منگان روز اکہ لٹ نکہ ژے چھ سی بہ ترے لٹ حاضر میانہ ربا امس کیاز چھک دپان ترے لٹ حاضر دپن یہ چھنا مے ژولمت تہ روشمت یہ چھنا مے ژولمت تہ روشمت امس چھس دپان ترے لٹ چھ سی حاضر بندو ژلان کوت چھک چونا چھ پھیران ذات پاک حضرت اللہ یہ توحید لبک نہ کون یہ توحید اعتقاد ہندن دربار مز اچھا خدایا یہ گئی کت دس بوز تو ون امی وجہ کھس ون ندر نہ تھو
بوز سا وی یہ گناہ گارس کیا چھ رب دپان کس لٹ بوز دمن کل واحد من ہا اولائی یتکل علی عملہ والآسی یتکل علی رحمتی دبنس یم باقی لک چھ گناہ گارس بغیر سُہ روزدار ٲسۍتن سُہ نمازِ گُزار ٲسۍتن سُہ صدقہٕ دِوان وول ٲسۍتن یِم باقٕے لوٗکھ چھِ تِمن تمامن چھُ پنٕنٮ۪ن عملن پٮ۪ٹھ بروسہٕ تمامن چھُ پنٕنٮ۪ن عملن پٮ۪ٹھ بروسہٕ وٲحِد چھُ گۄناہ گارٕے یوت ییٚمِس میٲنِس رحمتس پٮ۪ٹھ چھُ بروس تُہۍ چھِو حظ بیدار تمامن چھُ عملن پٮ۪ٹھ بروسہٕ گۄناہ گارن چھُ میٲنِس رحمتس پٮ۪ٹھ بروسہٕ وانا لا اخیب عبدا اتکل علی تہٕ بندٕ ییٚلہِ مےٚ پٮ۪ٹھ چھُ کران بروسہٕ تُہُنٛد بروسہٕ چھُس نہٕ بہٕ پھٹنہٕ دِوان کینٛہہ ییٚتہِ چھِوا سٲری اسہِ کِس راتھا کٔر خۄدایَن نصیٖبس لولہٕ کٔرِو حظ سبحان اللہ کِس راتا دۄن مِنٹن منٛگہوس نا اِکوٹ اللہ مغفر لی ولی والی دیا اللہ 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 مغفر لی ولی والی دیا اللہ مغفر لی ولی والی دیا اللہ اللہ مغفر لی ولی والی دیا اللہ مغفر لی ولی المؤمنین والمؤمنات ولی المؤمنین اللهم اغفر لی ولی والد ولی المؤمنین والمؤمنات اللهم اغفر لی ولی والد اللهم اغفر لی ولی والدیا اللهم اغفر لی ولی المؤمنین والمؤمنات ولی المؤمنین والمؤمنات ولی المؤمنین اکھ بزرگ فرماوان دپان بہٕ گوس در خدمت حضرت امام حسن مجتبیٰ بڈوٕنیو رضی اللہ تعالیٰ مےٚ ووٚنمَس حضرت مےٚ ؤنۍتو شبِ برٲژ سٕنٛز رٲتھ کیٛاہ چھُ تُہُنٛد معموٗل اگر ژورَن دۄہَن بِہِو نہٕ مےٚ سۭتۍ یہِ مۄکلیو نہٕ کینٛہہ یہِ چھُ وسیع تر خزانہٕ تَمہِ دربارُک دوٚپمَس حضرت مےٚ ؤنۍتو شبِ نہ حظ سٲری ؤنِو تُہۍ چھِو حظ گۄڈٕ وٕچھان کَم کَم لُکھ چھِ شب مَناوان یِم چھِ تِم لُکھ نہ یِم یِم مُتٕکۍ اِمام چھِ فرمود مےٚ وَن تہٕ حظ شبِ بَرٲژ دۄہ کیٛاہ چھُ تُہُنٛد معموٗل دوٚپمَس پَروَردِگارِ عالمیٖن چھُ دَپان اِن اللہ و ملایکتہ یصلون علی النبی یا ایھا الذین رب چھُ دَپان نبی پاکَس پٔرِو دروٗد تَوَے چھُ مےٚ عادت ییٚمہِ رٲژ سٕنٛدِس گۄڈنِکِس حِصَس منٛز نبی صٲبَس پٮ۪ٹھ پَرٕنۍ رۄبہِ کایِنات چھُ وَنان وما کان اللہ رۄب سٕنٛز شان چھَنہٕ کینٛہہ کہِ بہٕ کیٛاہ کَرو تۄہہِ عذاب نٲزِل اگر تُہۍ میون استغفار ٲسِو دوٚیمِس حِصَس منٛز چھُس بہٕ منٛگان خۄدایَس پنٛنٮ۪ن گۄنہَن کٔژ گٔے فرمُت پَتہٕ کیٛاہ روٗد ترٛیِم تہٕ لٲخری حِصہٕ دوٚپمَس ترٛیٚیِمِس حِصَس منٛز چھُس بہٕ پَران نَفل نٮ۪ماز راتَس تۄہہِ آوا میٲنۍ کَتھ سَمٕجھ اِنشاء اللہ وۄنۍ دِمو تۄہہِ اَمہِ پَتہٕ پٔہر کٔرِو تُہۍ عبادت وغیرہ فرمُنَس ترٛیٚیِمِس پٔہرَس منٛز چھُس بہٕ کَران کیٛاہ قیامَن منٛز فرمُونَس پانَے چھُوا کَران کِنہٕ کٲنٛسہِ چھُ ووٚنمُت
فرمون یہ فرمو مے پنن بابن شاہی ولایتن یہ فرمو مے پنن بابن شاہی ولایتن تمس اس پان فرمومت محمد الرسول اللہ یس انسان عبادتس مند یہ رات گزرائے تس لکھ مقربین بندن من ذات پاک حضرت اللہ تس لکھ مقرب بندن من ذات پاک حضرت اللہ علامہ اسماعیل حقی رحمت اللہ فرماون ازکہ روز چھ گسن آب زمزمک آب بڑن آب زمزمس چھ آب علامہ اسماعیل حقی یہ واقعہ لکھن پت فرماوان دپن مگر یہ آب بڑن چھن اہل نظرن بغیر عام لکن اتھ یوان بوڑ بار ولی اللہ اس یہ دپان دپان مے ہسا گئی اکس بچس کن اٹریکشن دلس کیا گئی امن ام رد ون دپان میون دل گو رگہ اکس بچس کن مے سا بڑ مز لگان امس ست بہنس کرنس حتا کہ ام بچن کور میس دلس من جا وقت ووت کہ مے نسا امس بغیر قرار یوان بس گوس اتھ من مبتلا بہرحال یہ بچس گئی اک دو مے سی لڑائی ژول بسن یہ ژھانڈان یہ آو نہ مے کن جائے اتھ بس روزس بڑ بے قرار مے دوپ پانا مے گوس خدائے کرن مغفرت بی گوسم یہ دل من کڑن نیبر دپن پس مے کر وسالت حضرت امام حسن مجتبی حسن کمس کن مے دوپمس یا امام مے کر تو وسالت مے گوس یم گناہ مز میلن معافی دپن وائے بچس تراون نظر مے پی زن تو ندر مے وچھ خواب خواب مز وچھم پکن امام حسن مجتبی ست وچھم پردس مز فاطمہ الزہرا مے وون یمن امام مے کن کرتو نظر مے دیا خدائے معافی تہ کروا وسالت دپن ام فرمونم نو واپس کین پت ژائے کس مکانس من مے کر واریاہ کوشش اور اچنس خیر بہ کور حض دخل مے وون امس بیے مے دیتو معافی میلیا مے امام حسنن وون نہ کین مے کر رجوع فاطمہ الزہرا سید کائناتم دپنم توب کرکھا مے دوپمس آز چھس بہ کرم توب فاطمہ الزہرا ہم اون نفر بلائت یم سن توب گژھ از قبول اس شخص کو لے جاؤ دپا یمو تلس بہ یمو گنڈس بہ رزن کیا گنڈ حض رزن دپن یوتا گنڈ حض کہ بس راتس دیوان کریک کریک دپن واللہ ات حالتس من گوس بہ خواب مز میل نظر ترو میان نرین اس رزن ہند نشان موجود کیا حض دپن زر برابر تی اوس تمہ تمہ گنہک دلس مز اثر مے اس حضرت فاطمہ ہن وسالت کرمز میون توبہ گو یہ واقعہ لکھن پت دپان پتا چھوا یہ کار گوم توبہ قبول کار آئم فاطمہ خب دپن یہ نس عام رات ام دہ تس شبہ برات حضرا آز کرن اللہ تعالیٰ سانین گنہن تہ سانین غلطین دین بڑ رحم کرن وول چھ ذات پاک حضرت بہ پر یہ واقعہ پتہ وتھو سلامہ خاطر تھوت بیٚیہِ کرو أسۍ دعا انشاء اللہ یڈ بٔرِتھ تہٕ وٕچھو خۄداے کیٛاہ کَرِ مگر کَتھ بوٗزِو نبی اکرم بڑے ؤنِو صلی اللہ فرمو قیامت ییٚلہِ بپا گژھِ
اللہ تبارک و تعالیٰ کر ندا ندا لائی ذات ذوالجلال حضرت اللہ گنہگار بریو کت ہے ونو سی کت جہنمس نیک تروک دپان گنہگار جہنمس گسن نکوکار جنتس گسن دپان جہنم مز لائن زبند آلو یم دن یوت کرکنات یوت کرکنات خدائی دپ ملائکن فرشتو کرک تہ گئی پوزوی تھی چھپ کر تلا ساری کرو سبحان اللہ کرک تہ گئی ات ساری ودانی ہوئی چھ جہنمس مز مگر نمو دیو کیاز تل زیادہ ہوئی یم کم دپس خدایا ات بند یم حض تل زیادہ دپک انہ بلائی اللہ تبارک و تعالیٰ ان دونونی بندن اے میانو بندو تم نے جہنم میں کیوں اتنا چلایا یوت کیا چھکر اکنات کرن تبس پروردگارا جہنم اکنارن زائل اسنا حض طاقت یوتا عذاب برداشت کرنس دپک رب تلے ونیاو مو دنیا سمز عمل کرو وغیرہ کروا نا وائن خدایا دپ خدائے قونون نہ نندر مہ کرو سبحان اللہ اڑن یہ گھن نہ پی تمام خیال تھاؤن تہ سبحان اللہ سب تھوت بچ ریموٹ کنٹرول پہ دس تہ کت پہ دمو بہ معافی اہن تہ کرو غلط کام تو معافی کت مل پاک پروردگار عالمینہ دون معافی نا خدایا دکھنا معافی دپک نا ربا تل دپک خدائے ون ون تو مے تی کت تھی کیا کرو پتہ دنیا مز اے ربا اگر ٹھس ون حق نا پتہ دنیا مز نئے عمل کر کرو یہ ٹھ ون تہ کرو دپک خدا یہ بہ ون تہ کرو نا تھی دپک تیل صبح ون اچھو دشوئی جہنمس کیا اچھو حکم کر اللہ تعالیٰ ان کو آگ میں ڈال دیا جائے دپان دپان چلو وہ وتھان تو نہ تھی ون کوکن دپان گناہگار تل دو جہنم کس نارس کن بیا گناہ پار پک وار وار گناہگار تل دو جہنم کس نارس کن پیا گناہگار پک وار وار رب کرک ندا ان کو میری بارگاہ میں لایا جائے یلی دن ویان نیم دپک رب گوڑ ون تو میں تکیاز یو سگ دھائی پکان تو تکیاز یو سگ لوت لوت پکان دھائی پکن وال دپس میانی ربا راز چھو یتو یوت مے دو پانا زہمون تن خدائے سند کی آز کور نئی حکم اج مان تو پنس خدا ہائے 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 زہمون تن پنس خدائے سند کی آز کور نئی حکم اج مان تو پنس خدائے سند توے تجم دور اے دویمی گناہگار تکیاز سکھ لوت لوت پکان دپس میان ربا یل بہ قدم اسس جہنمس کن تلان اکین اوسم پیون یاد ژے دوپت جہنمس گس یہ دل اوسم اندر کن دپان تیوت قہار چھن خدائے یمس اکہ لٹہ جہنم مز کڑ تس کر واپس داخل ذاتہ پاک حضرت اللہ بہس دپان پانا تل وار وار قدم مون نت مون ون مے خدا ون نت مون ون مے خدائے ای میان بندو نیر مے کور مو داخل جنت عطا دپکھ پروردگار توش دنونی بندن تک سو خدائے پرزناوین مے پن قدرت دری تہندین گنہن گو مغفرت
کرن از یت جماعتس گنہن حاضرینن گنہن مغفرت خطا زدن گنہن مغفرت تھود بتو ساری صلوات اللہ تعالی و ملائکتی و انبیائی و رسولی و حملت عرشی و جمیع علیہ السلام و رحمت اللہ و برکاتہ الصلاۃ والسلام رسول اللہ سلام علیکہ یا خلیل اللہ الصلاۃ والسلام نبی اللہ الصلاۃ والسلام صفی اللہ الصلاۃ والسلام خیر خلق اللہ خطارا اللہ الصلاۃ والسلام من ارسل اللہ الصلاۃ والسلام من شرف اللہ سلام علیک من آدم اللہ الصلاۃ والسلام سید المرسلین الصلاۃ والسلام امام المتقین الصلاۃ والسلام خاتم النبیین الصلاۃ والسلام شفیع المذنبین الصلاۃ والسلام علیک یا شفیع المذنبین الصلاۃ والسلام علیک یا شفیع المذنبین الصلاۃ والسلام علیک یا رحمۃ للعالمین الصلاۃ والسلام رسول رب العالمین صلوات اللہ تعالی و ملائکتی و انبیائی و رسولی ملت عرشی و جمیع خلقی علی محمد و علی و صحابی علیہ السلام و رحمت اللہم صلی علی سیدنا محمد بالاولین و صلی علی سیدنا محمد سیدنا محمد بالاولین لا الہ الا اللہ صلی علی سیدنا محمد صلی علی جمع نبی آئی والمرسلین والا ملائکہ جکہ مقربین ورحمنا اللہم برحمت کیا اس کرو ذکر لا الہ الا اللہ شو دلس پڑ ان مگر امی آئی کہ باسن گس اس کے بعد بسن دلس من خدا یا سوا غیر کا تو پن گناہ تہ پاؤ یاد دیو امی کلمہ کی برکت سان گنہن کر خدا مغفرت حضرت موسیٰ علیہ السلام دب خدا یس ربا مے ون تو خاص کلمہ تمس لا الہ الا اللہ ربا اس پرن ساری یہ پر مے دپیا مے خاص تمس سے باسیو یا یہ کلمہ عام زمین آسمان پہاڑ اگر تمام جمع کریا اکن تراوہ ترکر اکن تراوہ اخ لا الہ الا اللہ وزن گسی اتھ لا الہ یہ مینی سو رب سن ناو تمی آئی پرزو جگرس گس نقش کس لا الہ چشم بند کرتا لا الہ الا اللہ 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 لا الہ الا اللہ
لا إله إلا الله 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 لا إله إلا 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 لا إله لا إله إلا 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 الله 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 لا إله لا إله إلا الله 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 لا إله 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 إلا الله ما في قلبي غير الله لا إله إلا الله ما في قلبي غير الله لا إله ما في قلبي غير الله لا إله نور محمد لا إله إلا الله لا إله إلا الله في قلبي غير الله لا إله نور محمد صلى الله لا إله إلا الله لا إله إلا الله لا إله حسبي ربي جل الله لا إله ما في قلبي غير الله لا إله نور محمد صلى الله لا إله إلا حسبي ربي جل الله لا إله ما في قلبي غير الله لا إله نور محمد صلى الله لا إله ما في قلبي غير الله لا إله
حسبي ربي جل الله لا اله الا الله ما في قلبي غير الله لا اله الا الله نور محمد صلى الله لا اله الا الله ما في قلبي غير الله لا اله حسبي ربي جل الله لا اله الا الله نور محمد صلى الله لا اله الا الله حسبي ربي جل الله لا اله الا الله ما في قلبي غير الله لا اله الا الله نور محمد صلى الله لا اله محمد رسول سر جھکیت روزو ات کڑو نبر تو پنس رب العالمین منگو دعا اللهم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما اللهم انا نسلک ایمانا مستقیما وفضلا دائما ونظرا رحمة وعقلا كاملا وعلما نافعا وقلبا منورا وتوفيقا احسانا وصبرا جميلا واجرا عظيما ولسانا ذاكرا وبدنا صابرا ورزقا واسعا وسعيا مشكورا وذنبا مغفورا وعملا مقبولا ودعا مستجابا ولقاء نصيبا جنة فردوسا ونعيما مقيما پروردگارا چن خطا زد بند چھی تے روٹ کین ات دار دے مولا آج شب برس ارب بجن گنہ گارن از معاف کر یا اللہ از کر سان گنہ تغفر یا اللہ از دت سان گنہ معافی یا اللہ کرت سانین غلطی اندر گزر مولا آج چھو عرب بجن گنہ گار اندر گزر ملا ربا کرت اشت در گزر آمین کریمہ خلوتن مز گئی گناہ کریمہ جلوتن مز گئی گناہ کریمہ تنہائی مز گئی گناہ کریمہ ننوان گئی گناہ کھٹ کھٹ کر گناہ ربا شد باسن اشتر کابو چینی ربا صدار اس یلی یم داری چو بچان اوسو اے ربا اے ربا اے ربا دپانے چچک ونان یلی موائی سفید میں اچھ تلن میں چھ قدرت اس گسن حیا بتراوا کھلی امس ات یل اے ربا یہ تچھی موائی سفید واریا اے ربا اے ربا اے ربا اے ربا بشمنین دکھنا از خیرات ربا بشمنین دکھنا خیرات سائلن دکھنا خیرات کل تو سائلن گلت اے ربا بشمنین دت خیرات سائلن دت خیرات اے ربا کر سائلن بنن مگر اے ربا اسی پنن دامان پھلائی پھلائی اسی پنن ات پھلائی پھلائی اے ربا اچھنا پوائی اچھ خدای گفور رحیم اے خدایا
رب اے رب اے رب اگر نہ ژٕ معاف کرکھ اگر نہ ژٕ معاف کرکھ چٲنِس نبیس نبیس دُکھی دِل تٔمِس دُکھی دِل تُہُنٛد دِل مُبارک گژھان خۄش ییٚلہِ تُہٕنٛدٮ۪ن اُمتِیَن چھِ معٲفی میلان اے رب تُہُنٛدُے دِل کر خۄش سانٮ۪ن گۄنہَن کر مغفرت سانٮ۪ن گۄنہَن کر مغفرت رب تنہٲیی منٛز یِم گۄناہ گٔے تِم کر معاف ننہِ مانہٕ یِم گۄناہ گٔے تِم کر معاف رب لۄکٕٹۍ گۄناہ کر معاف رب بٔڑۍ گۄناہ کر معاف رب یِم گۄناہ قصدن گٔے تِم کر معاف یِم سہوَن کٔرۍ تِم کر معاف اے رب از ٲب دارن ٲبن پردٕ پُش از ٲب دارن ٲبن پردٕ پُش رَبِ ذوالجلالہ رَبِ ذوالجلالہ أسۍ چھِ أچھ ترٛاوَن وٲلۍ آمٕتۍ یور مےٚ ؤنِو تُہۍ کیٛازِ آمٕتۍ دَپان رۄبَن چھُ اَتھ اعلان کوٚرمُت آز چھُ میٛانہِ دربار معٲفی اے رَبا یِمن معاف کَرکھ تِمن منٛز لیکھ سون تہِ ناو یِمن معاف کَرکھ تِمن منٛز لیکھ سون ناو یِمن درگُزر کَرکھ تِمن منٛز لیکھ سون ناو پروردِگارا نمو چشمو سۭتۍ گٔے واریاہ گۄناہ رَبا تِم گۄناہ کر معاف یِمو اَتھو سۭتۍ گٔے واریاہ گۄناہ رَبا تِم گۄناہ کر معاف یِمو قدمو سۭتۍ گٔے واریاہ گۄناہ کریٖما تِم گۄناہ کر معاف اے رَبا سٲنۍ کِتاب چھے ژےٚ معلوٗم اے رَبا سٲنۍ گۄنہَن ہِنٛز کِتاب چھے ژےٚ معلوٗم مگر رَبا اگر ژےٚ سٲنۍ گۄناہ چھِ معلوٗم اَسہِ تہِ چھے چٲنۍ رحمت معلوٗم اے رَبا اَز چھی پنٛنہِ رحمتُک پاس اَز چھی پنٛنہِ رحمتُک پاس ارحم الراحمین خۄدایا سانٮ۪ن حالن پٮ۪ٹھ کر رحم سانٮ۪ن حالن پٮ۪ٹھ کر رحم یَتھ جماعتَس کر رحم یِم ماجہِ بیٚنہِ تہِ اَتھ دٲرۍ دٲرۍ تِمن تہِ کر مغفرت رَبا یِم ماجہِ بیٚنہِ کورِ آمَژ تِمن تہِ کر مغفرت پروردِگارِ عالمیٖنا اَز چھِ واریاہ آمٕتۍ دَپان أسۍ حظ بٮ۪مار تِمن نہ حظ علاجی رَبا اَز بٮ۪مارن شِفا اَز بٮ۪مارن شِفا یِم گَرن منٛز بٮ۪مار تِمن کر شِفا یِم ہسپَتالن منٛز بٮ۪مار تِمن شِفا یِمو بٮ۪مارو ووٚنمُت تِمن بٮ۪مارن شِفا رَبا یِمو ووٚنمُت تِمن بٮ۪مارن شِفا رَبا واریاہ چھِ بے روزگار آمٕتۍ پٔرمٕتۍ لیٚکھمٕتۍ جوان خۄدایا سوزُکھ رُت روزگار رَبا سوزُکھ رُت روزگار بے کار آمٕتۍ رَبا تِمن کر کار سوزُکھ رُت کار رَبا تٲجِر پیشن کر وُسَت تٲجِر پیشن کر وُسَت پروردِگارا جوٲنی منٛز چھِ گۄناہ گژھان جوٲنی منٛز چھِ نادٲنی آسان رَبا یَتھ جوٲنی منٛز چھُ قدم منٛز اوکُن یوکُن ڈلان اے رَبا اے رَبا اے رَبا اے رَبا اَسہِ جوانن کرُت ہدایت نمن بُزرگن کرُت ہدایت یوٚت یِمن والٮ۪ن کرُت ہدایت رَبا أسۍ چھِ کالہٕ کران توبہٕ صُبحن چھِ تِتھی آسان رَبا رَبا اے رَبا آز کر تیُتھ توبہٕ قبوٗل اَسہِ گژھِ نہٕ دُبارٕ توبہٕ کرنٕچ ضروٗرت پیٚنۍ کینٛہہ رَبا توبَس پٮ۪ٹھ کر دٲیمی استقامت توبَس پٮ۪ٹھ کر دٲیمی استقامت پروردِگارِ عالمیٖنا یِم بیٚنہِ منٛز مٲنٛزِ اَتھ دٲرۍ دٲرۍ تِمن سوزُکھ رٕتۍ خٔریٖدار تِمن سوزُکھ رٕتۍ خٔریٖدار رَبا یِم گَرن منٛز باسہٕ منٛز تِم کَرُکھ بَجا تِم کَرُکھ بَجا یِم قٲدن منٛز تِم کَرُکھ رِہا یِم قٲدن منٛز تِم کَرُکھ رِہا رَبا واریاہ تِم یِمن نہٕ اولادٕے رَبا حدیٖثن منٛز چھُ آمُت آز چھُکھ ژٕ تِتہِ لیٚکھان کُس زیٚیہِ تہٕ کُس مَرِ رَبا یِم ترسن اولادٕ خٲطر لیٚکھ آز تِمن رٕتۍ اولاد تِمن رٕتۍ اولاد رَبا ییٚمِس ڈاکٹر تہِ چھُ ترٛاوان ساسن توجہِ دَپان مےٚ چھُ خۄدایَس پٮ۪ٹھ بروسہٕ اے رَبا اگر ژٕ ترٛاوَکھ أسۍ گژھو کُن اے رَبا
اگر ژٕ ترٛاوَکھ أسۍ گژھو کُس اَسہِ کُس چھُ ژےٚ سِوا رۄبا یِم بے اولاد سوزُکھ رٔتۍ اولاد یِمن سوٗزۍ مٕتۍ تِمن کَرُتھ ہدایت یِم کورِ وٲلۍ تِمن سوزُکھ نیٚچی یِم کورِ وٲلۍ تِمن سوزُکھ گبر یِمن نہٕ سوٗزمٕتۍ تِمن تہِ سوز رَبِ ذُل جلالہ یَتھ جماعتس ہدایت یَتھ گامس ہدایت پوٗرٕ علاقس ہدایت یوٚت یِمن والٮ۪ن ہدایت عزتٕچ زندگی کر عطا خیرِ دارین کر عطا سٲنِس پرنس کر اِجاب منٛگہٕ منٛگس اِجاب تھوٚد ؤتھِتھ چھِ منٛگن یہِ تھکاوٹ کرُکھ قبوٗل اتھ دِژ کرُکھ مزوٗرۍ رۄبا اتھ دِ رٕژ مزوٗرۍ سون شب کرُن کر سون شب کرُن کر سون شب کرُن کر رۄبا یِمن ژٕ رد کرکھ تِمن منٛز لیکھزِ نہٕ سون رۄبا رۄبا یِمن ژٕ رد کرکھ تِمن منٛز لیکھزِ نہٕ سون یِمن از قبوٗل کرکھ تِمن منٛز لیکھزِ سون رۄبا یِمن قبوٗل کرکھ تِمن منٛز لیکھزِ سون رۄبا رۄبا چون نبی آسہِ مدیٖنہٕ منٛز وٕچھِ رۄبا تہنٛز مسالت کر سٲنِس حقس تِہنٛز شفاعت کر سٲنِس حقس واریاہ چھِ تِم یِمن مُختٔلِف غم مُختٔلِف پریشٲنی تِم نہٕ گرِکِس بٲژَس تہِ ہٮ۪کن ؤنِتھ أنٛدری پھٕٹمٕتۍ أنٛدری ختم گٔمٕتۍ رۄبا یُس غم مےٚ آسہِ کٲنٛسہِ وَنٕنۍ سُہ چھُے ژےٚ معلوٗم رۄبا غمگیٖنن کاس غم تہٕ پریشٲنی غمگیٖنن کاس غم تہٕ غمگیٖنن کاس غم رۄبا یِم بے سکوٗن یِمن دِل راوان رۄبا تِمن ہاو سکوٗنُک بہار اطمینانُک بہار خوشی ہُنٛد بہار آز ٲسۍ دُکِس دۄہس لُکھ فون کران ہتس دُعا ہتس دُعا یِمن تہِ آسہِ کۭتیاہ ووٚنمُت بٲژو اتہِ کرنٲیزیو دُعا رۄبا اسہِ ما پاے کس کیاہ حاجت مگر ژےٚ چھے سارنٕے رۄبا اسہِ ما بدل نوز بِلا خۄدایا ژٕ چھُکھ کُنُے ژٕ چھُکھ تنہا ژےٚ چھی مگن آز چھُے پنٕنِس کریٖم تہٕ تنہا آسنُک پاس کر آز سٲنۍ سٲری حاجات آز کر سٲنۍ حاجات روا آز کر سٲنۍ حاجات روا یِم زیرِ نظر تِہنٛدۍ حاجات روا یِم زیرِ نظر تِہنٛدۍ حاجات یَتھ منٛز تہِ واریاہ اَننہٕ آمُت رۄبا تِم یِم بٮ۪مار تِمن کر شفا قاضی نِثار صٲبس کر مغفرت مولانا مُشتاق احمد خان صٲبس علماء اہلِ سُنت یِم گُزرے تِمن مغفرت یِم زِندے وٕنۍ تِمن ہدایت تِمن اتحاد و اتفاق تِمن اتحاد و اتفاق اعتقادس کر پنٕنۍ یٲری اہلِ سُنتس کر پنٕنۍ رٲچھ اہلِ سُنتس کر پنٕنۍ رٲچھ عٲلِمن کر اتحاد نصیٖبس مولا عٲلِمن کر اتفاق نصیٖبس کریٖما دِلٕچ قدوٗرت کر دوٗر نفرت کر دوٗر حسد تہٕ عداوت کر دوٗر پانہٕ ؤنۍ کر محبت عطا پانہٕ ؤنۍ کر ماے عطا رۄبا یہِ مۄنٛگ تہِ کر قبوٗل رۄبا یہِ منٛگنے روٗد تہِ کر رۄبا ییٚلہِ وقتہِ نزا آسہِ سُہ کٔرزِ آسان موتُک لم لم کٔرزِ آسان موتُک لم لم کٔرزِ قبرِ ہِنٛدِ سختی نِش نجا قبرِ ہِنٛدِ عذابہٕ نِش نجا قبرِ ہِنٛدِ تَمہِ اَنہِ گَجہِ نِش نجا رۄبِ ذُل جلالہ قبرِ ہِنٛدِ اَنہِ گَجہِ نِش پروردِگارا قبرِ ہِنٛدِ اَنہِ گَجہِ نِش جہنم کہِ نارٕ نِش نجا جہنم کہِ نارٕ نِش نجا عزیٖزو سُہ جہنمہ چھُ بَڑٕ کرٛوٗٹھ حضوٗر چھِ بِہِتھ دُب گوٚو دماغ گوٚو کیٛاہ تھام فرمونُکھ صحابو پاے چھُوا دماغ کیٛاہ گوٚو نہ حظ فرمود رۄبن ییٚمہِ دۄہ جہنم بنو تَمے دۄہ گٔے کٔنۍ اکھ جہنمس آز وٲژ سۄ جہنم کِس ژٔٹِس رۄبا تَمہِ جہنم کِنا رۄبا اَسہِ چھُنہٕ گژھان کانٛگرِ ہُنٛد تینٛگلہِ ہِنٛز تیمبٕر برداش جہنمُک نار کَتہِ گژھِ برداش رۄبا کۭتٮ۪ن چھُکھ ژٕ بِلا حِساب کَران معاف اَسہِ کٔرزِ دٲخلہِ جنت بِلا حِساب اَسہِ کٔرزِ دٲخلہِ جنت بِلا حِساب
اس کر زی داخل جنت بلا حساب اس کر زی پیغمبر صاحبن رفاقت نصیب تینجس شفاعتس مز کر زی جائے تمن سوی دی زی جنتس مز جائے پروردگارا یم گزرے تمن مغفر یم گام کن امواتن مغفر مولا یم مائل سنجن امواتن میانی ماج تی کر مغفر یم پرس یت شبس مز اس از شن اس مز موجود یعنی پت میں شب برز دو سو لکھ مجھے من چھمار ربا یچن از کرخ مغفرت ربا از کرخ مغفرت از کرخ مغفرت عالم اسلام کے نواتن مغفرت سوزک ثواب سورت الفاتحہ اللہم صلی علی سیدنا محمد والا آل سیدنا بسم اللہ الرحمن الرحیم الحمدللہ رب العالمین الرحمن الرحیم اہدنا صراط المستقیم صراط الذین انعمت علیہم غیر المغضوب علیہم بسم اللہ الرحمن الرحیم قل هو الله احد اللہ بسم اللہ الرحمن الرحیم قل هو الله احد اللہ بسم اللہ الرحمن الرحیم قل هو الله احد اللہ واریہ چھ سوشل میڈیا تھرو لائیو وچھان دبن تمو ہز چھ دبن دعا کریو یعنی واریہ کشیر ہن واریہ لوک چھ مختلف عرفاتو پر ون کہ اسی سے جڑت یہ جت چھن کہ اسی سے جڑت رب تہند حاجات ربا تم ات پہ آمین کران تہند حاجات رب یم اس ونکن شہر نبر پور ملک ہندوستان یپر یپر جڑت تمن سارے حاجات کر تمن سارے ہند حاجات کر ربا یت شبس مز کر تم تو امیدوار یم کس رحمتس امیدوار یم شب کن برکاتن امیدوار یم کن فیوزاتن کر امیدوار یم کن عنایتن امیدوار یم ائمہ تھاوک سلامت نم بزرگ تھاوک سلامت انتظامیہ سلامت یت یمن وال سلامت پروردگارا یہ مونگ تہ کر قبول یہ منگن رو تر کر قبول مولا جی چون محبوبن مونگ تہ کر عطا یہ نش تمو نجات مونگ تم نش کر نجات عطا پرنس کر اجابت منگ منگس کر قبولیت یل نختل نیز با ایمان یہ پرا در زبان لا الہ الا اللہ وصلی اللہ علیہ سیدنا محمد والا علی وسلم